الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للملحدين. والصلاة والسلام على سيد الأنبياء والمرسلين، سيدنا، حبيبنا، نبينا، قلوبنا، نفوسنا، بالقاسم محمد. وآله الطيبين الطاهرين المعصومين، ولعنة دائمة على قاتلهم وغاصبي حقوقهم وأعدائهم إلى يوم الدين. أما بعد، الإمام حسن عليه السلام استعد لسفرك وحصل زادك قبل حلول أجلك، واعلم أنه يطلب الدنيا والموت يطلبك. صلوات. پاک پروردگار عالمین سُنٛد حمد و ثنا بجا أنِتھ، باز ہم دیُت اَسہِ یتھ ؤریس منٛز بیٚیہِ اکہِ لٹہِ تٔمۍ پاک پروردگار عالمینن تۄہہِ عزیزن بزرگن، خاص کر یتھ امام بارس منٛز بیٚیہِ اکہِ لٹہِ تۄہہِ برونٛہہ کنہِ حٲضِر گژھنُک۔ شُکر تس پاک پروردگار عالمینس، یِم شب کٔرۍ اَسہِ تٔمۍ بیٚیہِ نصیٖب۔ انشاءاللہ اُمید آسہِ آیندٕ تہِ کرِ، کیازِ پَرُس تہِ اوسُس بہٕ، شاید اوس یِہوٚے 8 صفر ییٚمہِ دۄہ بہٕ ییٚتہِ اوسُس۔ بہرحال، شُکر تس پاک پروردگار عالمینس کُن کہِ تٔمۍ کوٚر اَسہِ یہِ شب بیٚیہِ اَسہِ نصیٖب۔ درود و سلام سوٗزِتھ محمد و آل محمدن پٮ۪ٹھ کوٚر مےٚ تۄہہِ برونٛہہ کنہِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام ہُنٛد یہِ حدیث پاک تۄہہِ عزیزن برونٛہہ کنہِ تلاوت۔ امہِ برونٛہہ کہِ بہٕ دِمہٕ ادامہٕ پننِس یتھ سرنامہ سخن یُس مےٚ قرار دیُت، اکھ حدیث کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، یہِ حدیث کوٚر مےٚ یور پٮ۪ٹھ واریاہن جاین بیان، خبر کُنہِ جایہِ لایِو تہِ آسہِ، تُہۍ ہیٚکِو بوٗزِتھ تہِ، کیازِ یہِ چھُ اکھ المیہ سانہِ خٲطرٕ۔ بہٕ یتھ تہِ جایہِ أسۍ گژھان چھِنہ پننہِ کوٚمنِٹی منٛز، أسۍ چھِ یہِ مُصیٖبت وٕچھان، اَسہِ چھُ یہِ مُصیٖبت پتہٕ پٮ۪ٹھَے، یُس أسۍ خاص کر نُمن مجالسن منٛز وٕچھان چھِ أسۍ۔ امام جعفر صادق علیہ الصلوۃ والسلام ٲسۍ پننِس دولت خانس پٮ۪ٹھ تشریف تھٲوِتھ، کہِ اصحاب تہِ آسہنس موٗجوٗد تتٮ۪تھ۔ امہِ پتہٕ آیہِ امام جعفر صادق علیہ الصلوۃ والسلامس کینٛہہ دوس، کینٛہہ اصحاب، دوس چھِ ونان اصحاب نہٕ، یِم مانن وٲلۍ چھِ آسان۔ یِتھ پٲٹھۍ أسۍ ونان چھِ، أسۍ چھِ شیعانِ حیدر کرار، کیازِ؟ شیعہ چھِ ونان دوستس، اصلی معنی چھُ شیعُک دوستس۔ أسۍ چھِ اہلِ بیتن دوست تھاوان، توے چھِ أسۍ ونان شیعہ، توے چھِ أسۍ ونان تِہنٛدۍ مانن وٲلۍ۔ یِتھے پٲٹھۍ امام جعفر صادق علیہ الصلوۃ والسلامس آیہِ پنٕنۍ اصحاب، پنٕنۍ مانن وٲلۍ، پنٕنۍ دوس۔ بیٚیہِ اگر یِم آیہِ حال و احوال پرٛژھنہٕ خٲطرٕ، یِمن تاکہِ خبرا ہٮ۪ن، سلامہ کران امامس۔ دپان ییٚمہِ ساتہٕ وۄنۍ امام جعفر صادق علیہ الصلوۃ والسلامن نِش تشریف اوٚنُکھ، بالآخر بیٖٹھۍ وۄنۍ، سلام احوال پرسی کوٚرُکھ تہٕ وقتِ غذا اوس، چاہے شامُک اوسا چاہے کاجُک اوسا۔ امام جعفر صادق علیہ السلامن دیُت حکم، ترٛٲیِو سا دسترخوان۔ سانٮ۪ن کٲشرٮ۪ن الفاظن، ترٛٲیِو سا وۄنۍ سُہ دسترخوان ترٛٲیِو، وۄنۍ کھٮ۪مو بتہٕ۔ چھُ اَسہِ یِتھ پٲٹھۍ أسۍ عام گژھان چھِ، اگر کانٛہہ یی، اَسہِ تہِ یی کانٛہہ ہمساے یی، دوس یی، أسۍ ترٛاوو، پَکھ سا، وَل سا برونٛہہ کُن، پۄٹھر سا اَتھٕ، وَل سا کھےٚ سا بَتہٕ۔ کَر سا، یہِ چھُ سٲنۍ، اَسہِ کٲشرِس، یہِ چھِ پنٛنِس کٲشرِس منٛز وَنان، پَکھ برونٛہہ کُن، بَتہٕ کھٮ۪مو۔ تَمہِ تہِ وَنان، پٔکِو سا برونٛہہ کُن پَتہٕ، کینٛژھا کٔرِو تناوُل۔ یِمو ووٚن، نہ حظ، أسۍ نہ حظ کھٮ۪مو نہٕ کینٛہہ، شُکریہ۔ سانٮ۪ن الفاظن منٛز اَمہِ آیہِ آسہِ یِمو ووٚنمُت، پنٛنِس لہجس منٛز کِتھ پٲٹھۍ ووٚن، البتہ یِتھ پٲٹھۍ اَسہِ رٮ۪وایت اَسہِ نِش وٲژ، یِمو ووٚن، شُکریہ، أسۍ کھٮ۪مو نہٕ کینٛہہ۔ یِم ما چھِ دعوتس آمٕتۍ، یِم کھٮ۪ہَن بَتہٕ؟ مگر امام جعفر صادق علیہ الصلوۃ والسلام چھِ پتہٕ یِمن بیٚیہِ کران اصرار، بس یِم چھِ یِوان برونٛہہ کُن، کینٛژھا چھِ تناوُل کھٮ۪وان، چاہے ژۄچہِ کھنٛڈٕے نہٕ، بتہٕ میوٚنٛڈٕے نہٕ، ترٛیشہِ دامٕے نہٕ، کینٛژھا کوٚرُکھ تناوُل، کینٛژھا کھیوکھ۔ اَمہِ پتہٕ چھِ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، "ان اشدکم حبا لنا احسنکم عقلا عندنا۔" بہٕ چھُسو تُہۍ دوست تھاوان سٮ۪ٹھاہ۔ کمن؟ تِمن افرادن یِم مےٚ نِش یِن، یِم کینٛژھا تناوُل کرن، کینٛژھا کھٮ۪ن۔ بہٕ چھُس تۄہہِ سٮ۪ٹھاہ دوست تھاوان، تُہۍ او میون گرٕ، کینٛژھا کھیوٚو۔ مگر اَسہِ ییٚلہِ پوٚژھ یِوان، اَسہِ چھُ گۄبٲنی سُہ۔ مگر امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، بہٕ چھُسو تۄہہِ واریاہ دوست تھاوان، سٮ۪ٹھاہ دوست چھُسو تھاوان کہِ تاکہِ تُہۍ او مےٚ نِش، کینٛژھا کھیوٚو تۄہہِ ییٚتٮ۪ن۔ بہرحال یُس امام نہ کہِ اَمہِ پتہٕ کہِ بالآخر تُہۍ نیٖرِو کھٮ۪نَے، نہ، ییٚمہِ ساتہٕ تُہۍ کھیٚیِو، تَمہِ ساتہٕ چھُسو بہٕ تۄہہِ سٮ۪ٹھاہ دوست تھاوان، اگر تُہۍ کینٛژھا کھیٚیِو میٛانہِ گرِ۔ یہِ گوٚو ییٚمہِ ساتہٕ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان چھِ، ییٚمہِ ساتہٕ تُہۍ میون گرٕ یِیِو، تُہۍ کھیٚیِو اَتٮ۪تھ کینٛژھا، کینٛژھا کٔرِو تناوُل۔ مگر افسوس، تُہۍ چھِو ییٚمہِ ساتہٕ أمۍ سٕے امام جعفر صادق علیہ الصلوۃ والسلام ہٕنٛز مجلس آسہِ چلان، وۄنۍ گژھو أسۍ تتھ مجلس منٛز حٲضِر۔ اَسہِ کوٗتاہ دوست آسہِ امام جعفر صادق تھاوان؟ یہِ گوٚو یُس وَنان چھُ، کھیٚیہِ مےٚ نِش کینٛژھا۔ مجلس منٛز اگر نہٕ یی تہِ نہٕ، مگر اگر سُہ مےٚ نِش کھیٚیہِ تہِ، بہٕ چھُس سُہ سٮ۪ٹھاہ دوست تھاوان۔ وۄنۍ ییٚمہِ ساتہٕ یِہوٚے شخص امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛزِ اَتھ مجلسہِ منٛز یِیہِ، أمِس کوتاہ آسہِ دوست تھاوان؟ چھُنہٕ وۄنۍ ضروٗری کہِ واز خان آو، کانٛہہ مقرر آو، کانٛہہ عٲلِم آو، سُہ ووت کھوٚت ممبرس تہٕ بس أتھۍ وَنو أسۍ مجلس۔ نہ، مجلس چھِ مثال مرثی خٲنی چھِ، مرثی چھِو تُہۍ پران، اورٕ ما چھُ مرثی سَوان، باقین مجلس چھِ أسۍ مناوان، مرثی خٲنی چھِ پران، نوحہ خٲنی چھِ آسان۔ کیٛازِ سۄ تہِ چھِنہ مجلس حسینی آسان؟ أسۍ چھِنہ سۄ تہِ مناوان امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ؟ کیٛازِ امام جعفر صادق علیہ الصلوۃ والسلامن کۭژاہ مجلس کرِ برپا امام حسین علیہ الصلوۃ سٕنٛدِس ناوس پٮ۪ٹھ؟ امام زین العابدین علیہ الصلوۃ والسلامن، مختلف روایت چھِ اَسہِ میلان، امام رضا علیہ الصلوۃ والسلام، امام موسیٰ کاظم علیہ الصلوۃ والسلام، امام زین العابدین علیہ الصلوۃ والسلامن۔ حتیٰ امام زین العابدین، روایتن منٛز چھِ امام زین العابدین خود امام جعفر صادق علیہ الصلوۃ والسلام چھِ مجلس کۭژاہ اہمیت چھِ، أمِس عزادارس کۭژاہ اہمیت چھِ سانیو اہل بیتو دِژمٕژ۔ ییٚمہِ ساتہٕ امام جعفر صادق علیہ الصلوۃ والسلام مجلس ٲسۍ برپا کران، تِم ٲسۍ نہٕ پانہٕ مجلس منٛز بیٚہوان کینٛہہ۔ تِم کتہِ ٲسۍ بیٚہوان؟ تِم ٲسۍ دروازس پٮ۪ٹھ بیٚہوان۔ دروازس پٮ۪ٹھ بِہِتھ کیٛاہ ٲسۍ کران؟ یِم تہِ عزادار اتھ مجلسِ امام حسین علیہ الصلوۃ والسلامس منٛز یِوان ٲسۍ، اتھ منٛز ٲسۍ شرکت کران، امام جعفر صادق علیہ الصلوۃ والسلام اوس یِہِنٛدۍ کھۄروان کاسان تھاوان۔ امام جعفر صادق، ییٚمہِ سۭتۍ أسۍ مانن وٲلۍ چھِ۔ أسۍ چھِنہ وَنان جعفری، جعفری کیٛاہ چھِ وَنان؟ أسۍ چھِ امام جعفر صادقس سۭتۍ چھِ اَسہِ نسبت۔ پتہٕ کیٛاہ چھِ تٔمِس سۭتۍ نسبت، اَسہِ کیٛاہ چھِ نتہٕ؟ اگر یہِ اُمت، اَسہِ وَنو اُمتِ محمدی چھِ، اَسہِ کیٛازِ ووٚنُکھ شیعہ، اَسہِ کیٛازِ ووٚنُکھ جعفری؟ بالآخر چھِ الگ اکھ بحث، اوکُن چھُنہٕ اَسہِ گژھُن کِہیٖنۍ۔ مگر فعلاً وَنو أسۍ ییٚتہِ سارنٕے، سانٮ۪ن شُرٮ۪ن تام، سانٮ۪ن بچن تام چھِ پَے، اَسہِ چھِ وَنان جعفری، اَسہِ چھِ وَنان شیعہ۔ جعفری چھِ وَنان اَمہِ موٗجوٗب، أسۍ چھِ امام جعفر صادق علیہ الصلوۃ والسلام مانن وٲلۍ۔ یہِ گوٚو اکھ سوال۔ نہ، اتھ چھُ بدل اکھ پرٛوسیس، بدل اکھ معنی، بدل اکھ چیٖز، تفسیٖر چھُ الگ۔ أسۍ کیٛاہ چھِ ونان جعفری؟ اگر تتھ پٮ۪ٹھ گژھو، تتھ پٮ۪ٹھ نیرن زٕ ترٛےٚ مجلس الگ۔ مگر فعلاً ونو أسۍ، أسۍ چھِ ونان امام جعفر صادق علیہ الصلوۃ والسلام ہٕنٛدۍ مانن وٲلۍ۔ مگر أتھۍ امام جعفر صادق علیہ الصلوۃ والسلامن ہٕنٛزِ مجلسہِ کوتاہ عزت چھِ أسۍ دِوان؟ یہِ چھَنہٕ وَننٕچ ضروٗرت، سمجھن وول چھُ پانے سمجھان۔ تفسیٖر کرنٕچ چھَنہٕ سُہ ضروٗرت کِہیٖنۍ۔ سٲنۍ جوان کتہِ آسان؟ الحمدللہ، خداوندِ کریم تھٲینو تۄہہِ سارنٕے بصحیح سلامت۔ سٲنۍ جوان کتہِ آسان؟ ییٚمہِ ساتہٕ أسۍ مجلس برپا کران چھِ، سٲنۍ جوان کتہِ آسان؟ تِم کپٲرۍ آسان؟ تِم کتٮ۪تھ آسان؟ بس وقتاً أسۍ چھِ آسان پیاران۔ بہٕ چھُس نہٕ ونان تُہنٛدِس گامس، نہ، مےٚ ووٚن گۄڈٕنیتھٕے، یہِ چھِ اَسہِ سٲنِس قومس منٛز۔ یہِ چھُ سٲنِسٕے قومس منٛز، أسۍ چھِ آسان پیاران، ذٲکِر کر تھایہِ مرثی، بہٕ گژھٕ بتہٕ کھیٚنہِ۔ یہِ چھُ سٲنِس قومس منٛز، بہٕ چھُس نہٕ تۄہہِ ونان کینٛہہ، بہٕ چھُس ونان الحمدللہ تُہۍ چھِو دوستدارانِ اہلِ بیت، چھُ سٮ۪ٹھاہ دوست، سُہ چھُ سٮ۪ٹھاہ عزت دِوان یِمن مجلسن۔ پروردگارِ عالمین دِنو بحقِ امیر المومنین علیہ الصلوۃ والسلام دِنو تۄہہِ تہِ عزت، تِہنٛدٮ۪ن دوستدارن منٛز کٔرنو شٲمِل۔ انشاءاللہ تھٲینو بصحیح سلامت۔ تُہۍ چھِو عزت دِوان واریاہ یِمن مجلسن، مگر بہٕ چھُس ونان یہِ المیہ چھُ سٲنِس قومس۔ أسۍ چھِنہٕ یِمن چیٖزن زیادٕ اہمیت دِوان کِہیٖنۍ۔ سٲنِس قومس پتھ گژھُن اکھ سبب چھُ یِہوٚے۔ أسۍ چھِنہٕ عزت دِوان، أسۍ چھِنہٕ احترام دِوان، أسۍ چھِنہٕ توجہ دِوان مجلس حسینی کینٛہہ۔ أسۍ چھِ توجہ دِوان کمن باقٕے چیٖزن۔ اَسہِ کپٲرۍ کیٛاہ باقٕے چیٖز، بہرحال توکُن چھُنہٕ مےٚ وۄنۍ گژھُن کینٛہہ، یہِ زیٹھِ تیٚلہِ۔ بیٚیہِ چھِ مگر توجہ اکھ وجہ چھُ سٲنِس قومس پتھ گژھنُک یِہوٚے۔ مجلس حسینی علیہ الصلوۃ والسلامن چھِنہٕ أسۍ توجہ دِوان کینٛہہ۔ یہِ چھُ اکھ وجہ۔ پتہٕ چھِ أسۍ ونان، سٲنِس قومس کیٛاہ گوٚو؟ أسۍ کتہِ چھِ؟ أسۍ کوٚت وٲتۍ؟ اَسہِ منٛز کیٛاہ چھِ نوٚم چیٖز؟ اَسہِ منٛز کیٛاہ چھُنہٕ یہِ؟ اَسہِ منٛز کیٛاہ چھُنہٕ یہِ شخصیت؟ سٲنِس قومس منٛز کیٛاہ چھُ نفرس یہِ عہدٕ؟ یہِ کیٛاہ چھُ سُہ؟ کیٛاہ چھُ سُہ؟ اَسہِ ییٚلہِ نہٕ پوٚرُے، اَسہِ ییٚلہِ نہٕ اہمیتٕے دِژ، اَسہِ ییٚلہِ نہٕ پرزنووُے، اَسہِ ییٚلہِ نہٕ پہچانٕے دِژ گٔے تِہِنٛز، پٔرِو بر شانِ امام دو عالم اکھ صلوات۔ بہرحال، یہِ چھُ اَسہِ اکھ المیہ، چھُ سٲنِس قومس، زانہِ پروردگارِ عالمین یہِ المیہ کر گژھِ اَسہِ دوٗر۔ انشاءاللہ، اُمید چھےٚ دٔستی گژھِ، ییٚلہِ امام ظہوٗر کرِ۔ جُنید بن ابی امیہ اوس اکھ شخص، یہِ کران روایت، دخلت علی الحسن ابن علی علیہ السلام۔ بہٕ ہسا گوس اکہِ وقتہٕ، نیوٗ مےٚ تشریف امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز۔ مرضه الذي توفي فيه۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام اوس امہِ ساتن شہادت کِس بسترس پٮ۪ٹھ، حالت احتضارس منٛز اوس امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ یہِ جُنید کران بیان، ییٚمہِ ساتہٕ بہٕ اور ژاس، امام حسن مجتبیٰ علیہ الصلوۃ والسلام، یِم ہسا ٲسۍ شہادت کِس بسترس پٮ۪ٹھ اَمہِ ساتہٕ۔ وبين يديه طشت۔ امہِ ساتن ہسا ٲس یِمن برونٛہہ کنہِ اکھ تَش۔ بلکہ چھُ تۄہہِ بوٗزمُت، مرثین منٛز چھُ بوٗزمُت، وازن منٛز چھُ بوٗزمُت۔ سۄ تَش کیٛازِ ٲس امام حسن مجتبیٰ علیہ الصلوۃ والسلامس برونٛہہ کنہِ؟ جُنید کران بیان، یہِ ہسا اوس امہِ ساتن، تھوڑا نکھٕ برونٛہہ پہمتھ، یہِ ہسا اوس حالت احتضارس منٛز امہِ ساتن۔ مگر أمِس برونٛہہ کنہِ ٲس تَش۔ آیا یہِ تَش ٲس بیٚیہِ اکھ چیٖز، دٔرۍ ٲسِو گنان بالآخر کم سے کم ذٲکِر صٲب آسان زانان، دٔرۍ گژھِ 7، 8، 9 اَمے آسُن۔ أسۍ چھِ انشاءاللہ باقٕے، أسۍ چھِو تُہۍ باقٕے زانان، چھُنہٕ میانہِ وننٕچ ضروٗرت کینٛہہ، تُہۍ چھِو میانہِ کھۄتہٕ بہتر، تُہۍ چھِو اصل پسکان۔ تیٚلے او تُہۍ یَتھ منٛز، ییٚلہِ تۄہہِ اہلِ بیت دوست تھاوان چھِو۔ ییٚلہِ نہٕ اَسہِ تِم دوست آسان تھاوان، اَسہِ میلہِ نہٕ توفیٖق یِمن مجلسن منٛز یِنُک کینٛہہ۔ یعنی مطلب گوٚو، تِم چھِ اَسہِ واریاہ دوست تھاوان، یہِ مےٚ گۄڈٕنیتھٕے بیان کوٚر۔ اَسہِ کوٗتاہ دوست آسہِ تھاوان، أسۍ کوٗتاہ آے یَتھ مجلسہِ منٛز۔ بیان کران یہِ جُنید، وبین یدیہ طشت، امام حسن مجتبیٰ علیہ الصلوۃ والسلامس برونٛہہ کنہِ ٲس اکھ تَش۔ پتہٕ کیٛاہ اوس؟ یقذف علیہ الدم۔ امہِ پتن یُس یہِ خوٗن امام حسن مجتبیٰ ہس یِوان اوس، یہِ اوس اتھ تشتہِ منٛز تراوان حالت احتضار وِزِ۔ خوٗن کیازِ اوس أمِس یِوان؟ دانی، ویخرج کبدہ قطعة قطعة من السم۔ أمۍ سُنٛد جگر یُس اوس، یہِ اوس پارٕ پارٕ گوٚمُت۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد جگر اوس، یہِ اوس اتھ خوٗنس سۭتۍ یِوان۔ اتھ اوس امہِ زہرن، یُس أمِس زہر اوس آمُت دِنہٕ، أمِس اوس، سٕنٛدِس جگرس اوس أمِس زہرن پارٕ پارٕ کوٚرمُت۔ یہِ اوس أمِس اتھ تشتہِ منٛز یِوان۔ الذی اسقاہ، یہِ اوس سُے زہر یُس أمِس دِنہٕ آو۔ زہرس زہرس چھِ فرق۔ أمۍ کیازِ کوٚر ییٚتٮ۪تھ بیان؟ یہِ أمِس اوس سُے زہر آمُت دِنہٕ۔ زہرس زہرس چھِ فرق۔ أمِس کُس زہر اوس آمُت دِنہٕ؟ بہٕ تہِ برونٛہہ کُن کرٕ بیان۔ یہِ جُنید کران بیان امہِ پتہٕ، فقلت یا مولاي ما لك لا تعالج نفسك۔ اے مولا، یا امام، تُہۍ کیازِ چھِو نہٕ علاج کران پننِس پانس؟ یہِ چھُ کران یہِ جُنید بیان۔ ییٚمہِ ساتہٕ بہٕ أمۍ سٕنٛدِس خدمتس منٛز آس، مےٚ کیٛاہ وُچھ اَتہِ؟ أمِس کیٛاہ اوس برونٛہہ کنہِ، کیٛازِ اوس برونٛہہ کنہِ؟ امہِ پتہٕ کوٚر مےٚ مولاہس عرض، مولا، ژٕ کیٛازِ چھُکھ نہٕ پننِس پانس علاج کران؟ اگر أسۍ تہِ کانٛہہ بٮ۪مار وٕچھون، پتہٕ آسہِ سُہ گرِ بِہِتھ، پتہٕ آسہِ تٔمِس سُہ وۄکن زیادٕ بٮ۪مار آسہِ، أسۍ تہِ ونوس، نہ ڈاکٹرس گوکھ نہ، دوا اوٚنُتھ نہ، دوا چھُکھ نہ کھٮ۪وان۔ یہِ اصحاب امام حسن مجتبیٰ علیہ الصلوۃ والسلام یہِ تہِ کران بیان، مےٚ ووٚن پننِس مولاہس، مولا، تُہۍ کیٛازِ چھِو نہٕ علاج پننِس پانس کران؟ امام حسن مجتبیٰ علیہ الصلوۃ والسلام فقال، یا عبد اللہ، اے بندے خدا۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام أمِس در جواب دِوان۔ فقال، یا عبد اللہ، اے بندے خدا، بماذا اعالج الموت؟ آیا موتس چھا کانٛہہ علاج؟ کیٛازِ؟ مےٚ کوٚر گۄڈٕ عرض، امام حسن مجتبیٰ اوس مرگہٕ کِس بسترس پٮ۪ٹھ، سُہ اوس شہادت کِس بسترس پٮ۪ٹھ، سُہ اوس حالت احتضارس منٛز، ییٚمہِ ساتہٕ یہِ أمۍ سُنٛد اصحاب أمِس نِش تشریف اوٚن۔ امہِ پتہٕ ییٚمہِ ساتہٕ أمۍ سٕنٛز یہِ حالت وٕچھ، دوٚپنس، یا امام، تُہۍ کیٛازِ چھِو نہٕ پانس علاج کران؟ در جواب چھُ امام حسن مجتبیٰ علیہ الصلوۃ فرماوان، آیا موتس تہِ چھا کانٛہہ علاج کہِ بہٕ کرٕ ہا موتس علاج؟ اگر موتس علاج چھُ، تیٚلہِ کروس علاج۔ اگر نہٕ موتس علاج چھُ، اتھ کیٛازِ گژھِ علاج کِہیٖنۍ؟ دۄیو بیان کران، قلت، مےٚ ووٚن امہِ پتہٕ، یہِ جُنید کران بیان، مےٚ ووٚن امہِ پتہٕ، انا للہ و انا الیہ راجعون۔ أسۍ تہِ ییٚمہِ ساتہٕ کانٛہہ ییٚمہِ دُنیا نیران چھِ، أسۍ تہِ ییٚمہِ ساتہٕ کُنہِ غمٕچ خبر بوزان چھِ، أسۍ تہِ چھِ تَمہِ ساتہٕ پَران۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ وٕچھو، کانٛہہ جوان، بُزرگ، بَچہِ، مستوٗرات، بُزرگ وٕچھو ییٚمہِ دُنیا نیران، ییٚمہِ ساتہٕ أسۍ خبر بوزان، اگر أسۍ وۄنۍ تہِ نہ کانٛہہ، سُہ آسہِ نہ کَتہِ بیٚیہِ کُنہِ مُلکَس منٛز موٗدمُت، پَتہٕ وَنہِ مےٚ سُہ گُزریو، تٔمۍ کوٚر اِنتقال، أسۍ پَرو تَمہِ ساتہٕ انا للہ و انا الیہ راجعون۔ یہِ آو تہِ خۄداے سٕنٛدِ طرفہٕ، گوٚو تہِ خۄداے سٕنٛزِ وَتہِ کُن۔ دَپان مےٚ پٔر یِہوٚے آیات، انا للہ و انا الیہ راجعون۔ مگر امہِ پتہٕ ونان ثم، یہِ جُنید کران بیان، ثم، امہِ پتہٕ التفت الی، امام حسن مجتبیٰ علیہ الصلوۃ والسلام کوٚر پنُن روے نازنیٖن مےٚ کُن امہِ پتہٕ، ییٚلہِ مےٚ یہِ آیت پٔر۔ امہِ پتہٕ کوٚر امام حسن مجتبیٰ علیہ الصلوۃ والسلامو روے نازنیٖن مےٚ کُن، مےٚ کُن کوٚرُکھ رُخ۔ وقال، فرمووُکھ، واللہ، مےٚ چھُ خۄداے سُنٛد قسم، لقد عہد الینا رسول اللہ، رسول صلی اللہ علیہ وآلہ وسلمو چھُ عہد کوٚرمُت، ان ھذا الامر یملک 12 اماما، 12 امام یِن، تِم بنن خلیفہٕ میٲنۍ، تِم بنن حجت میٲنۍ، تِم بنن امام، ہاں؟ تِم بنن رئیس۔ رئیس معنی گوٚو نہٕ کہِ ہُہ رئیس، نہ، تِم بنن قومٕکۍ رہبر۔ 12 حجت، 12۔ یہِ چھُ امام حسن مجتبیٰ علیہ الصلوۃ والسلام أمِس شخصس فرماوان۔ اَمہِ پتہٕ چھُس ونان، من ولد علی و فاطمہ، تِم آسن مولا علی علیہ الصلوۃ والسلام سٕنٛدیو فرزندو منٛز۔ تہٕ بیٚیہِ حضرت زہرا سلام اللہ علیہا سٕنٛدیو فرزندو منٛز۔ کم؟ یِم 12 حجت یِن، یِم 12 خلیفہٕ یِن، یِم 12 پیشوا یِن، تِم کٕہٕنٛدیو فرزندو منٛز آسن؟ تِم آسن امام علی علیہ الصلوۃ والسلام بیٚیہِ حضرت زہرا سلام اللہ علیہا سٕنٛدیو فرزندو منٛز۔ ما منا، مگر یِمن آسہِ نہٕ، کیٛاہ آسہِ نہٕ؟ دپان یِمن یی نہٕ کِہیٖنۍ۔ کیٛاہ یِیَکھ نہٕ کِہیٖنۍ دِنہٕ؟ الا، مگر یِمن یِیہِ مسموم او مقتول، یا یِیہِ یِمن 12 حجتن مسموم یِن کرنہٕ، یِمن یِیہِ زہر دِنہٕ، یا یِن یِم قتل کرنہٕ، یعنی شہید کرنہٕ۔ کم؟ یِم 12 حجت یۄس پیشن گویی گۄڈے رسول صلی اللہ علیہ وآلہ وسلم دِژمٕژ چھِ۔ امام حسن مجتبیٰ چھُ أمِس شخصس فرماوان، یِمن 12 حجتن یا یِیہِ یِمن زہر دِنہٕ یا یِن یِم قتل کرنہٕ۔ ثم رفع طشت وبکا۔ دَپان اَمہِ پتہٕ ہسا تُج أمۍ یہِ تَش تھوٚد، تھوٚوُن سایڈس۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ زارٕ زارٕ ودان۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ زارٕ زارٕ ودان، یہِ کران بیان۔ قال فقلت، مےٚ ہسا کوٚر امامس اَمہِ پتہٕ عرض، مےٚ کوٚر امامس کُن کوٚرُم التجا۔ کیٛاہ ووٚننس؟ عظنی یا ابن رسول اللہ، یا امام، مےٚ کرکھ نا کانٛہہ نصیحتھا؟ سانیو مولا علیہ الصلوۃ والسلام تہِ ییٚمہِ ساتہٕ ضربت کھٮ۪تھ شہادت کِس بسترس پٮ۪ٹھ ٲسۍ، تِم تہِ ٲسۍ تَمہِ ساتہٕ سوال کران، تِم ٲسۍ سوالن جواب دِوان۔ سوالن جواب دیُن اوس تِہنٛدِس بدنس تہٕ تِہنٛدِس سرِ نازنینس سۭتۍ تَمہِ ساتہٕ سۄ دگ، کیٛازِ تِمن تہِ اوس یِہوٚے زہر آمُت، اَمے زہر چہِ تلوارِ سۭتۍ آمٕژ ضربت لاینہٕ۔ مگر تِم تہِ رُکے نہٕ تیٖتِس کالس کہِ دگ کٔرٕکھ برداشت، سۄ درد کٔرٕکھ برداشت۔ چھےٚ رِوایتن منٛز دردس منٛز بوٗزمُت تہِ آسہِ ذٲکرن نِش، واعظ خان نِش، کہِ امام علی علیہ الصلوۃ والسلامن چھُنہٕ زانٛہہ تہِ تقیہ دیُتمُت کینٛہہ۔ مگر امہِ ساتہٕ ٲس أمِس ییٖژاہ دگ، تٔمۍ دیُت امہِ ساتہٕ تقیہ، تقین پٮ۪ٹھ اوس شٔنگِتھ۔ یِتھے پٲٹھۍ امام حسن مجتبیٰ علیہ الصلوۃ والسلام آو یِہوٚے زہر دِنہٕ، أمۍ سٕنٛدِس جگرس ٲسۍ پارٕ پارٕ اوسُس گوٚمُت، جگر أمۍ سُنٛد اوس سورُے آمُت تٔتھۍ منٛز۔ مگر تَمہِ پتہٕ تہِ یہِ أمِس کران عرض، مےٚ کرکھ نا نصیحت۔ مگر اتھ منٛز امام حسن مجتبیٰ علیہ الصلوۃ والسلام دپان، قال نعم، کیازِ نہٕ؟ بہٕ کرے ژےٚ نصیحت، کیازِ کرے نہٕ بہٕ ژےٚ نصیحت؟ مےٚ چھِ ژےٚ نصیحت کرٕنۍ، مےٚ کٔر سانٮ۪ن ائمن ہُنٛد یہِ درسگاہ یُس اوس، یُس تُہُنٛد مِشن اوس، یۄس تِہنٛز فِکر ٲس، سۄ ٲس یِہوٚے۔ تِم ٲسۍ لُکن ہٕنٛدِ رہنمٲیی خٲطرٕ آمٕتۍ۔ دوٚپنَس، کیازِ نہٕ؟ بہٕ کرے ژےٚ۔ اَمہِ پتہٕ چھُس فرماوان، استعد لسفر۔ گۄڈٕنیُک سوال چھُ کران، مگر أسۍ چھِ غٲفِل اَتھ چیٖزَس نِش۔ أسۍ چھِنہٕ اَتٮ۪تھ، أسۍ چھِ یِمَن چیٖزَن نِش غٲفِل۔ یۄس وصیت امام حسن، یۄس نصیحت امام حسن مجتبیٰ علیہ الصلوۃ والسلام أمِس جُنیدَس کران، مگر أسۍ چھِ یِمَن نصیحتَن پٮ۪ٹھ چھِنہٕ أسۍ عمل کران کینٛہہ، أسۍ چھِ یِمو نصیحتو نِش غٲفِل۔ گۄڈٕنِچ نصیحت چھُس کران، استعد لسفر۔ یُس ژےٚ سفر درپیش یِنہٕ وول چھی، اَمہِ خٲطرٕ کر آمادگی۔ یہِ کُس سفر اوس؟ یہِ سفر چھُ اَسہِ سارنٕے، اَتھ سفرس چھُ اَسہِ سارنٕے نیرُن۔ یہِ چھُ ٲخرتُک سفر۔ اَسہِ چھُ سارنٕے اَمہِ سفرٕ خٲطرٕ نیرُن۔ گۄڈٕنِچ وصیت چھُ امام حسن مجتبیٰ علیہ الصلوۃ والسلام أمِس شخصس کران، پننِس أمِس اصحابس کران، دپان چھُس، استعد لسفر۔ یُس حض چون یہِ سفر پیش ژےٚ یِنہٕ وول چھی، یُس چون یہِ سفر درپیش چھُ، ییٚمہِ سفرٕ خٲطرٕ اَسہِ سارنٕے نیرُن چھُ، فعلن چھُ أمِس کران نصیحت، یَتھ سفرس ژےٚ نیرُن چھی، اَمہِ خٲطرٕ کر پنُن پان آمادٕ، تیار روز۔ آمادٕ یوت، تیارٕے یوت چھُس نہٕ کرُن کینٛہہ۔ وحصل زادك قبل حلول أجلك۔ جمع کر، ہاں، سُہ اکھ زادِ راہ کر جمع قبل از این کہ یُس یہِ مرگ چھُ ژےٚ پٮ۪ٹھ گژھِ حٲوی۔ ژٕ یِکھ اَتھ مرگس منٛز ہٮ۪نہٕ، تَمہِ پتہٕ ما کرِ؟ ییٚمہِ ساتہٕ یہِ اِنسان مَرِ، یہِ ہیٚکیٛاہ پتہٕ ٲخرت خٲطرٕ کینٛہہ زادِ راہ تیار کٔرِتھ؟ یہِ ہیٚکہِ ہا تور خٲطرٕ کینٛہہ چیٖز جمع کٔرِتھ۔ دَپان چھِ امام حسن مجتبیٰ، اَمہِ برونٛہہ کہِ ژےٚ پٮ۪ٹھ گژھِ مرگ، موت گژھِ ژےٚ پٮ۪ٹھ حٲوی، ژےٚ پٮ۪ٹھ گژھِ غٲلب موت، اَمہِ برونٛہہ کر پننہِ اَمہِ سفرٕ خٲطرٕ کینٛہہ آمادگی، تیار کر کینٛہہ زادِ راہ سوز تور خٲطرٕ، یُس ژےٚ تتہِ یی بکار۔ بیٚیہِ چھُس فرماوان، "واعلم انک تطلب الدنیا"۔ ژٕ زان، ژٕ چھُکھ دُنیا طلب کران، ژٕ چھُکھ دُنیا ژھانڈان، ژٕ چھُکھ دُنیاہس پتہٕ لوٚگمُت، أسۍ چھِ دُنیاہس پتہٕ لٔگۍ مٕتۍ۔ امام حسن مجتبیٰ علیہ السلام فرماوان، أسۍ چھِ دُنیا، یہِ چھَنہٕ نصیحت تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ۔ سُہ اوس اصحابِ امام حسن مجتبیٰ، سُہ اوس زانان، یُس امامس سۭتۍ وۄتھان بیٚہوان آسہِ ہے، سُہ کیُتھ آسہِ ہے۔ تٔمِس ٲس نہٕ امام حسن مجتبیٰ یِمن کتھن ہٕنٛز ضروٗرت کینٛہہ۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام اگر یِم کتھٕ کرِ نا بیان، اگر یِم نصیحت کرن، یہِ چھِ کران اَسہِ نصیحت۔ یہِ نصیحت چھےٚ سانہِ خٲطرٕ۔ دپان چھِ، ژٕ چھُکھ دُنیاہس پتہٕ، ژٕ چھُکھ دُنیاہس طلب کران، ژٕ چھُکھ دُنیا ژھانڈان۔ ہاں؟ "واعلم انک تطلب الدنیا"، ژٕ چھُکھ دُنیا ژھانڈان۔ "والموت یطلبک"، موت چھِ ژےٚ ژھانڈان۔ ژٕ چھُکھ دُنیا ژھانڈان، مگر موت چھِ ژےٚ ژھانڈان۔ أسۍ کتہِ؟ اَسہِ چھا تور کیُتھ کینٛہہ تھوٚومُت؟ کیٛاہ چھُ کوٚرمُت؟ چھا کینٛہہ جمع اَسہِ؟ نٮ۪ماز پرنٕے یٲژ چھَنہٕ، بہٕ پرٕ نٮ۪ماز۔ روزٕ تھاونٕے یٲژ چھَنہٕ کینٛہہ۔ زکوٰۃ دیُن چھُنہٕ کینٛہہ۔ یہِ چھُنہٕ دیٖن کینٛہہ۔ امام زین العابدین علیہ الصلوۃ والسلام وَنان، یہِ چھُ ظٲہِر دیٖنُک۔ یہِ چھُ دیٖنُک ظٲہِر۔ نٮ۪ماز، روزٕ، زکوٰۃ، حج، خُمُس، کلمہ لا الہ الا اللہ پرُن، یِم چیٖز چھِ ظٲہِر دیٖن۔ اصلی دیٖن چھُنہ، سُہ چھُ بدل اکھ چیٖز، سُہ چھُ اَسہِ حٲصِل کرُن، سُہ یی اَسہِ بکار تور خٲطرٕ۔ نٮ۪ماز تہِ یی بکار، نہ کُنہِ وِنہِ زَن پگاہ ووٚن سید صٲبن ووٚن ممبرس پٮ۪ٹھ، نہ، یِم چیٖز یِن نہٕ بکار، نہ۔ بہٕ چھُس وَنان، یہِ چھُ ظٲہِر دیٖن۔ یہِ دیٖن چھُ سانہِ خٲطرٕ کٔژ گنٹن ہُنٛد۔ دۄہس منٛز اگر أسۍ نٮ۪ماز لگان چھِ اَسہِ اوٚڑ گنٹہٕ تھاوو جماعت، ییٚلہِ جماعت پرو، سۄ چھِنہٕ أسۍ پرٲنی، اَتٮ۪ن أسۍ 10 نفر جماعتس، سۄ چھِنہٕ أسۍ پرٲنی جماعت۔ سۄ چھِ اَسہِ سٲنِس قومس، سۄ چھِ اَسہِ تھٲومٕژ ؤٹِتھ جماعت۔ أسۍ چھِنہٕ جماعتس اہمیت دِوان تیٖژاہ کینٛہہ، ییٖتیٛاہ سٲنۍ یِم ہمساے، سٲنۍ دوست دِوان چھِ۔ اَسہِ چھِ جماعت ترٛایمٕژ۔ أسۍ چھِ کُنہِ ساتہٕ ییٚلہِ یِمو، کُنہِ ساتہٕ سُہ گوٚو الگٲب کھسو جماعتس منٛز۔ جماعت، اَسہِ چھِ نٮ۪مازِ دِمو، دۄہس تھاوو أسۍ پانٛژھ وقت نٮ۪ماز، أسۍ تھاوو 2.5 گٲنٛٹہٕ نٮ۪ماز۔ روزن ہُنٛد چھُ یہِ اکھ رٮ۪تھ۔ زکوٰۃ ترٛاو چندس اَتھ تہٕ رَٹو۔ خُمُس چھُ چندس ترٛاو اَتھ تہٕ رَٹ سا۔ بیٚیہِ کوٗتاہ کال لگی؟ بہٕ تھاوٕ ؤریَس، تھاوو أسۍ یہِ عبادت کرو، 3 رٮ۪تن کرو حساب۔ 3 رٮ۪تن، 3 رٮ۪تھ کرو أسۍ حساب۔ 9 رٮ۪تن کوٚت چھِ أسۍ گژھان؟ 9 رٮ۪تن کیٛاہ چھِ أسۍ کران؟ بیٚیہِ 3 رٮ۪تھ تھاووس بیٚیہِ اورٕ یورٕ۔ باقین رٮ۪تن کوٚت چھِ أسۍ گژھان؟ دیٖن چھُ باقین۔ دیٖن چھُ اخلاق، دیٖن چھُ کردار، دیٖن چھُ تربیت، دیٖن چھُ اخلاق حسنہ۔ دیٖن چھُ باقٕے چیٖز۔ وۄنۍ مےٚ چھُنہٕ اَتھ اوکُن گژھُن کینٛہہ، یہِ چھُ واریاہ چیٖز۔ پر امام حسن مجتبیٰ علیہ الصلوۃ والسلام أمِس شخصس فرماوان، "والموت یطلبک"، موت چھِ ژےٚ ژھانڈان، ژٕ چھُکھ دُنیا ژھانڈان، ژٕ چھُکھ روٗدمُت دُنیاہَس پتہٕ، مگر موت چھِ ژےٚ ژھانڈان۔ چھُنہ؟ اِنسانَس کیٛاہ پَے چھِ مےٚ کر یی موت؟ کٲنٛسے چھَنہٕ پَے۔ اگر بہٕ صُبحٲے گَرِ درٛاس، مےٚ چھَنہٕ پَیی بہٕ واتا گَرٕ نہ واتا، بہٕ آس گَرِ پٮ۪ٹھ یورٕ، پَیی چھَنہٕ۔ کیٛازِ چھُ؟ موت چھُ شاہ والُن تہٕ کھالُن، پَیی چھَنہٕ۔ یہِ اِنسان چھُ صُبحٲے گَرِ نیران کُنہِ کارَس، أمِس چھَنہٕ پَیی بہٕ یِما گَرٕ نہ یِما گَرٕ، مگر أمِس گژھِ ذِکرِ خۄدا گژھِ آسُن کران، أمِس گژھِ خۄدا یاد آسُن ییٚمہِ ساتہٕ یہِ گَرِ نیرِ۔ مگر اَسہِ چھُنہٕ خۄدا یاد آسان کینٛہہ، اَسہِ چھُ آسان دُنیا یاد۔ مےٚ کوٚت گژھُن؟ مےٚ چھُ فلٲنۍ جایہِ گژھُن رۄپیہِ کماونہِ۔ جہاد اکبر، یہِ چھُ ضروٗری۔ مگر ژٕ گژھ، ژٕ کر یہِ جہاد، ژٕ کماو رۄپیہِ، مگر خۄداے تھاوُن یاد۔ مگر اَسہِ چھُنہٕ آسان خۄداے یاد تَمہِ ساتہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ ژٕ یا کُنہِ کارخانَس پٮ۪ٹھ گژھکھ، کُنہِ دفترَس منٛز گژھکھ، دَپان چھِ ذِکرِ خۄدا کر۔ خۄداے تھاوُن یاد، خۄداے گژھِ یاد آسُن۔ اگر ژٕ شامَن شۄنٛگکھ، ییٚمہِ ساتہٕ ژٕ بِسترَس منٛز واتکھ، ژےٚ گژھی خۄداے آسُن تَتَس یاد، ژےٚ گژھِ تَتہِ تہِ کَرُن ذِکرِ خۄدا۔ مگر أسۍ کیٛاہ کران؟ أسۍ کھٮ۪وان بَتہٕ، دَپان ییٚمہِ ساتہٕ اِنسان بَتہٕ کھیٚیہِ، أمِس چھُنہٕ حِساب اَتھ ٹایمَس کِہیٖنۍ۔ یہِ چھُ اَسہِ موٗزوٗر پھیران، پوٚرمُت چھُم نہٕ کُنہِ جایہِ۔ فعلاً تھاوو أسۍ نَچہِ، یہِ کَتھ چھِ صحیح۔ مگر أسۍ کیٛاہ کَران اَمہِ ساتہٕ تہِ؟ اَسہِ چھِ آسان اَمہِ ساتہٕ تہِ موبایل اَتھَس کٮ۪تھ، أسۍ چھِ آسان اَمہِ ساتہٕ تہِ موبایل چلاوان۔ بیٚیہِ ییٚمہِ ساتہٕ شۄنٛگان، مےٚ آسہِ موبایل اَتھَس کٮ۪تھ، ییٚلہِ مےٚ نِندٕر پیٚیہِ، موبایل آسہِ ہوٚکھ کوٚرمُت، بہٕ آسہٕ شۄنٛگمُت، مےٚ چھُنہٕ اَتہِ خۄداے تہِ یاد تیٚلہِ کِہیٖنۍ۔ مےٚ کیٛاہ چھُ یاد؟ مےٚ چھُ موبایل یاد۔ بہٕ وۄتھان نٮ۪ماز ییٚمہِ ساتہٕ پَران چھُس، مےٚ کوٚر اللہ اکبر، نٮ۪مازِ ییٚمہِ ساتہٕ سلام پھِرٕ، اللہ اکبر، تہٕ گۄڈٕ تُل بہٕ موبایل۔ یَتھ کیٛاہ بہٕ گوٚو ٹِپ، وٕچھے مےٚ اورٕ کیٛاہ آو۔ بہٕ ژھانٛڈان اورٕ کۄس میسیج آیہِ۔ وۄنۍ کَتہِ چھُ مےٚ خۄدا یاد؟ بہٕ اوسُس نٮ۪ماز پَران، دَپان بہٕ چھُس غٲفِل۔ مےٚ کَتہِ اوس خۄدا یاد؟ مےٚ چھُنہٕ اَتَس تہِ خۄدا یاد کِہیٖنۍ۔ بہٕ چھُس اَتھ جایہِ تہِ غٲفِل۔ کیٛازِ مےٚ چھِ اَتہِ تہِ فِکِر کیٛاہ؟ موبایلَس کیٛاہ بہٕ گوٚو ٹِپ کَتہِ تام؟ بہٕ وٕچھٕ گۄڈٕ کیٛاہ دٔلیٖل چھےٚ، مےٚ میسیج ما آیہِ، رۄپیہِ آیا کِنہٕ بیٚیہِ کٲنٛسہِ دوستَن ہٕنٛز میسیج؟ چھےٚ نا؟ أسۍ چھِنا یِمَن چیٖزَن کُن چھِنا أسۍ لٔگِتھ؟ اَسہِ چھِنہٕ، دَپ، أسۍ چھِ اَتہِ تہِ چھِ أسۍ یِمَن چیٖزَن، یِمَن جایَن گژھِ اِنسان آسُن خبردار، غٲفِل گژھِ نہٕ یِمَن چیٖزَن آسُن اِنسان کینٛہہ۔ دَپان بعض جایَن چھُ اِنسان، ییٚمہِ ساتَن أمِس قبضِ روح یِوان چھُنہ، تَمہِ پَتہٕ چھُ دردِ دِل کران کٔمِس سۭتۍ؟ ییٚمہِ ساتہٕ اِنسان مَران چھُ، یہِ کَس وَنہِ دردِ دِل کَس بایہِ؟ أمِس کَس نِش گژھُن؟ دردِ دِل کَس؟ جواب دِیِو سا، دردِ دِل کَس بایہِ؟ نِندٕر کھٔژوٕ؟ دردِ دِل کَس بایہِ؟ مٔرِتھ کَس بایہِ؟ یہِ چھُ ییٚمہِ ساتہٕ وقتِ مرگ، ییٚمہِ ساتہٕ روح قبض گژھان چھُ، یہِ کوکُن آسان؟ دَپان اِنسان چھُ آسان سورُے بوزان تہٕ سورُے وٕچھان تہِ اَمہِ ساتہٕ۔ أمِس چھُ آسان زبانٕے یٲژ بنٛد اَمہِ ساتہٕ۔ یہِ چھُ آسان دٔچھِنۍ تہِ وٕچھان اولادَن کُن۔ أمِس چھِ وَنان، أمۍ کیٛاہ آسان؟ أمۍ ووٚنُس، "بابا درٛاکھ، مۄکلیو، نیر وۄنۍ رَبَس حوالہٕ۔" یہِ دِیہِ کھووُر نظر، اَتہِ کھیٚیہِ مال کَتہِ چھُم؟ یُس مےٚ مال کمومُت چھُ آسان، ژوٗر کٔرِتھ، غٲبت کٔرِتھ، لُکَن ظُلُم کٔرِتھ، یتیٖمَن ہُنٛد مال کھٮ۪تھ، لُکَن ہُنٛد میٖراث کھٮ۪تھ، یہِ چھُ اَتھ مالَس کُن تہِ ژھٔنِتھ۔ یہِ مال چھُ دَپان، بابا، بہٕ اوسُس یُتُے تھٲوِتھ، اَتہِ اوس نہٕ بہٕ تہِ بکار کِہیٖنۍ۔ یہِ چھِ ژۄپٲرۍ آسان نظر دِوان، یہِ چھِ ژھرٛٹھ آسان دِوان، کٲشِر پٲٹھۍ وَنو أسۍ۔ مگر یِم چھِ سٲری کران جواب۔ اَمہِ پتہٕ چھِ آسان یہِ پروردگارِ عالمیٖنَس سۭتۍ دردِ دِل باوان۔ مگر پروردگارِ عالمیٖنَس کیٛاہ چھِ وَنان؟ حتى إذا جاء أحدكم الموت قال رب ارجعون۔ دَپان ییٚمہِ ساتہٕ اَسہِ منٛز کٲنٛسہِ موت چھِ یِوان، پتہٕ چھِ کران رجوع کٔمِس کُن؟ پتہٕ چھِ کران یہِ پروردگارِ عالمیٖنَس کُن۔ قال، پر خدایا، رب ارجعون۔ ہاں؟ اے میانہِ رۄبہٕ، مےٚ سوزکھ نا تٔتھۍ دُنیاہَس منٛز واپس۔ اَمہِ پتہٕ چھُ دردِ دِل کران کٔمِس سۭتۍ؟ خدایَس سۭتۍ۔ رب ارجعونی، پروردگارِ عالمیٖنا، مےٚ سوزکھ نا وۄنۍ واپس۔ کیٛازِ واپس کٔرِتھ کیٛاہ چھُے کرُن؟ لعلی أعمل صالحا فيما تركت۔ یا بہٕ کرٕ ہا وۄنۍ عملِ صالح، بہٕ کرٕ ہا وۄنۍ بہتریٖن عمل، بہٕ کرٕ ہا وۄنۍ بہتریٖن عمل، بہٕ کرٕ ہا اصل عمل وۄنۍ، مےٚ سوز ژٕ واپس، بہٕ کرے وۄنۍ اصل عمل۔ مگر پروردگار چھُ زانان، دَپان، کلا، ہرگز نہٕ۔ پروردگار عالم چھُس وَنان، ہرگز سوزتھ نہٕ وۄنۍ کِہیٖنۍ وۄنۍ اورٕ واپس۔ إنها كلمة هو قائلها۔ یِم چھِ تِمے کَتھٕ یِم ژٕ دُنیاہَس منٛز کران اوسُکھ، تِمے چھُکھ ژٕ وٕنکیٚس تہِ کران ییٚتَس تہِ۔ تٔمِس کٔمۍ سا گژھِ، کھوٚتُس تہِ پانے، ووٚتھُس تہِ پانے۔ یہِ ییٚمہِ ساتہٕ دُنیاہَس منٛز یی نا بیٚیہِ اَننہٕ، یہِ مٔشراوِ ہے تَمہِ ساتہٕ بیٚیہِ خۄدایَس۔ یہِ کَرِ ہے تِمے کار بیٚیہِ۔ یِم کار یہِ اوٚتانۍ اوس نا کران، یہِ اوس خۄدایَس وَنان، مےٚ سوز بیٚیہِ واپس، بہٕ کرٕ ہا وۄنۍ عملِ صالح۔ مگر خۄدا پروردگار عالم چھُ وَنان، نہ، اصلاً ہرگز سوزَتھ نہٕ کِہیٖنۍ۔ کیٛازِ یِم چھِ تِمے کَتھٕ، یِم ژٕ گۄڈٕ اوسُکھ کران، ژٕ کَرَکھ تِمے کَتھٕ بیٚیہِ۔ سورہ مومنینس منٛز آیت نمبر 99، آیت نمبر 100 منٛز چھُ یہِ پروردگار عالمین أمِس انسانس فرماوان۔ سورہ مبارک آل عمرانس منٛز چھُ بیٚیہِ جایہِ فرمان، ذلك بما قدمت أيديكم وأن الله ليس بظلام للعبيد۔ دپان چھُس، یہِ چھُ چونُے۔ کیٛاہ چھُ؟ ذلك بما قدمت أيديكم۔ یہِ چھُ تۄہہِ پنُن، یہِ ژےٚ پننیو اتھو کمومُت چھُے، یہِ ژےٚ پننیو اتھو سوٗزمُت چھُے یور، یہِ چھُے تی ژےٚ وٕنکیٚس بکار یِوان۔ کتہِ؟ ییٚلہِ ییٚتہِ ییٚمہِ دُنیا منٛز نیران چھُ۔ ہاں، پتہٕ چھُ وَنان، ليس بظلام للعبيد۔ پروردگار عالمین چھُنہٕ پننِس بندس پٮ۪ٹھ ظُلم کران کینٛہہ۔ وۄنۍ اگر ژےٚ تتہِ ظُلم گژھی، یہِ چھُے ژےٚ پانے سوٗزمُت تور۔ پروردگار عالمینن کیٛاہ ووٚنُے ژےٚ؟ تٔمۍ ووٚنُے ژےٚ پننہِ امہِ ٲخرت خٲطرٕ سوز بہتریٖن زادِ راہ، سُہ کر جمع۔ امام حسن مجتبیٰ چھُ وصیتس منٛز أمِس ونان، دپان چھُس، ژٕ کر بہتریٖن چیٖز کر آمادٕ کمہِ خٲطرٕ؟ یُس ژےٚ سفر درپیش یِنہٕ وول چھُے، تتہِ یی بکار۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ اِنسانن کوٚر کِہیٖنۍ، اَتہِ چھِ آسان پتہٕ پروردگار عالمس سۭتۍ درد دِل کران۔ ہے، مےٚ سوزکھ نا واپس، بہٕ کرٕ ہا کینٛژھا تتہِ بیٚیہِ، بہٕ کرٕ ہا عملِ صالح۔ مگر پروردگار عالم چھُس نہٕ مانان کِہیٖنۍ۔ کیٛازِ؟ وۄنۍ آسہِ یہِ سوٗزُتھ، وۄنۍ ییٚمہِ ساتہٕ ژےٚ عذاب گٔے، وۄنۍ ییٚلہِ ژےٚ اَتھ عذابس منٛز ہٮ۪نہٕ آو، یہِ آسی ژےٚ پننیو اَتھو سوٗزمُت، یہِ چھُنہٕ مےٚ کوٚرمُت کینٛہہ۔ وۄنۍ وَنکھ ژٕ پروردگار عالمیٖنن کوٚر مےٚ ظُلُم، خۄداوندِ کریٖمن کوٚرُے نہٕ ژےٚ ظُلُم، بلکہِ پروردگار عالم چھُنہٕ ظُلُم کران۔ ژےٚ چھُے یی سوٗزمُت یور تہٕ یہِ چھُے ژےٚ وٕنکیٚس یِوان بکار۔ أسۍ چھِنہ وَنان کانٛہہ کٲنٛسہِ، یہِ یُتھ کوٚرُتھ تیُتھ یی بکار، یُتھ وَوَکھ تیُتھ لونَکھ۔ ییٚمۍ اِنسانَن یَتھ دُنیاہَس منٛز، یہِ اَسہِ یَتھ دُنیاہَس منٛز ووٚومُت آسہِ، تی یی اَسہِ پَگاہ تَتہِ بکار، سُہ چھُ اَسہِ تٔتی لونُن، سُہ چھُ اَسہِ تٔتی تُلُن۔ اَصٕل آسی کوٚرمُت اَصلٕے، خراب آسی کوٚرمُت تہٕ خرابٕے۔ عملِ صالح آسہِ انجام دیُتمُت، تَتہِ یی سُے عملِ صالح بکار۔ عملِ بد آسہِ انجام یہِ دیُتمُت، خۄدا رٔچھِن تَمہِ نِشہِ، تَتہِ گژھو تیٚلہِ تٔتھۍ منٛز گِرفتار تَمہِ ساتہٕ، ییٚمِس اِنسانَس یِژھ عمل آسَن۔ کیٛازِ امام موسیٰ کاظم علیہ الصلوۃ والسلام تہِ چھُ فرماوان، دَپان چھِ، سُہ اِنسان چھُیی نہٕ اَسہِ منٛز یُس نہٕ پننِس نفسس محاسبہٕ کرِ پرٛٮ۪تھ دۄہ۔ سُہ چھُیی نہٕ سانیو شیعو منٛز، معنی چھُ یہِ، سُہ چھُیی نہٕ سانیو شیعو منٛز یُس نہٕ پننِس نفسس محاسبہٕ کرِ، یُس نہٕ پننِس نفسس سام ہیٚیہِ، یُس نہٕ پننِس نفسس پوٚر دے ہر روز، ہر دۄہ سنہِ، مےٚ کیٛاہ کوٚر دۄہس؟ مےٚ کۄس کٲم دِژ؟ شامن ییٚمہِ ساتہٕ بسترس منٛز واتان چھِ، أمِس اِنسانس چھِ سَنُن، مےٚ کیٛاہ کوٚر دۄہس؟ مےٚ کم اعمال دِژ دۄہس انجام؟ مےٚ کم کم کامہِ کرِ؟ آیا مےٚ کریا بہتریٖن کامہِ کِنہٕ مےٚ کوٚر کٲنٛسہِ ظُلُم؟ آیا مےٚ دِژا عملِ صالح انجام کِنہٕ مےٚ کھیوٚو کٲنٛسہِ میٖراث، کِنہٕ مےٚ کھیوٚو کٲنٛسہِ یتیٖم سُنٛد حق؟ یہِ چھُ أمِس، آیا مےٚ ما چھُ کٲنٛسہِ ہُنٛد حسد، بہٕ ما چھُس کٲنٛسہِ ہٕنٛز غٲبت کران، مےٚ ما چھُ کِنہٕ؟ آیا مےٚ چھا ییٚمِس ہمسایَس سۭتۍ ٹھیٖک کوٚرمُت کِنہٕ غلط چھُم کوٚرمُت؟ امام موسیٰ کاظم علیہ السلام، سُہ چھُیی نہٕ اَسہِ منٛز یُس نہٕ پننِس نفسس محاسبہٕ کرِ، یُس نہٕ پننِس نفسس سنہِ، مےٚ کیٛاہ کوٚر دۄہس، مےٚ کۄس کٲم دِژ انجام۔ وۄنۍ اگر أسۍ دۄہس کیٛاہ کرو، کیٛاہ نہٕ کرو، شامن پننِس اتھ بسترس منٛز وسو، 5 منٹ، زیادٕ لگہِ نہٕ کینٛہہ، 5 منٹن سنو، ییٚلہِ بہٕ صُبحٲے نِندرِ ووٚتھُس، نِندرِ وۄتھنہٕ پٮ۪ٹھٕ تا یتھ بسترس واتنس تام کۄس کۄس کٲم دِژ مےٚ انجام۔ محاسبہٕ چھِ اتھ ونان۔ أمِس چھُ سنُن پننِس نفسس، أمِس چھُ سنُن پننِس پانس، مےٚ کیٛاہ کیٛاہ کوٚر، یتھ دۄہس کیٛاہ کوٚر مےٚ۔ اگر یہِ سنہِ، پتہٕ وٕچھِ مےٚ چھا اصل عمل انجام دیُتمُت، مےٚ چھا عملِ صالح انجام دیُتمُت، کِنہٕ مےٚ چھُ عملِ بد انجام دیُتمُت۔ اگر أمِس باسہِ نا پننہِ، نہ، مےٚ چھِ یہِ عمل خراب انجام دِژمٕژ، مےٚ نہ چھَنہٕ یہِ صحیح عمل انجام دِژمٕژ کِہیٖنۍ، صُبحس ییٚلہِ وۄتھِ نا، یہِ سونٛچہِ، نہ، مےٚ یۄس راتھ سۄ کٲم کٔر، یہِ ٲس نہٕ جان کینٛہہ، بہٕ کَرٕ آز یہِ کٲم۔ اگر مےٚ راتھ کٲنٛسہِ سۭتۍ زیادتی کٔر، تہٕ بہٕ وَنہٕ أمِس معٲفی، مگر درگُزر گژھِ مےٚ آسُن۔ مگر ییٚمہِ ساتہٕ مےٚ محاسبہٕ پننِس نفسس کوٚر، مےٚ اگر کالہٕ أکۍ سُنٛد اکھ گِرہ ژٔٹ مےٚ کٲنٛسہِ بیرٕ، صُبحس ژَٹَس زٕ گِرہ۔ مےٚ اگر کالہٕ کٲنٛسہِ کھیوٚو نا میٖراث، صُبحس دِمہٕ بیٚکہِ سٕنٛدِس منٛز شہادت، آ، یہِ چھُنہٕ أمۍ سُنٛد، یہِ چھُ چون۔ صُبحس دِمہٕ غلط شہادت۔ بہٕ اگر راتھ اوسُس یتھ محفلہِ منٛز، یتھ مجلسہِ منٛز، وۄنۍ اگر بہٕ ییٚتہِ اوسُس، بہٕ اوسُس نیٚبرٕ کنہِ بِہِتھ موبایل چلاوان۔ صُبحس اگر نہٕ اتھ پننہِ کامہِ کٲم یی، پننہِ ذہنس، پننہِ عقلہِ کٲم یی کِہیٖنۍ، صُبحس أتھۍ موبایلس پٮ۪ٹھ وٕچھِ یہِ بدل چیٖز۔ یہِ موبایل چھُ واریاہ اصل اکھ چیٖز چھُ یہِ، مگر یہِ چھُ تیوٗتاہ بوٚڑ ناسوٗر تہِ سانہِ جوانن ہٕنٛدِ خٲطرٕ خاص کر۔ مگر یہِ چھُ اصل اکھ چیٖز، واریاہ بہتریٖن چیٖز چھُ موبایل، مگر یہِ چھُ ساروی کھۄتہٕ بوٚڑ ناسوٗر۔ کیازِ؟ اگر ژٕ صحیح استفادٕ کرہس، چانہِ خٲطرٕ چھُ بہتریٖن اکھ چیٖز، اگر غلط استفادٕ کوٚرتھس، یہِ بنیو ناسوٗر برابر۔ ییٚمہِ ساتہٕ یہِ ناسوٗر بنہِ، یہِ کٔری ژےٚ صُبحس تتھ فتنس منٛز مُبتلا، ییٚمہِ منٛز ژٕ نیٖرِتھ ہٮ۪ککھ نہٕ کِہیٖنۍ۔ امام جعفر صادق علیہ الصلوۃ والسلام چھُ فرماوان، ذکر الموت یمیت الشہوات فی نفس۔ اگر ژٕ موتٕچ ذکر آسکھ نا کران، موتٕچ ذکر کرٕنۍ، یُس تہِ چانہِ نفسٕچ شہوت چھِ، یہِ کرِ ختم، یہِ مارِ اتھ۔ موت یاد تھاوُن چھُ اِنسان سٕنٛز یہِ شہوت، یہِ چھُ اَتھ ختم کران۔ موت، یہِ چھُ ذِکرِ موت، چھُ موت اَنان اَتھ شہوتس۔ مگر کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ مےٚ ذِکرِ موت آسہِ کران، ییٚمہِ ساتہٕ مےٚ موت، ذِکرِ موت معنی گوٚو ییٚمہِ ساتہٕ مےٚ موت یاد آسہِ، یعنی مےٚ آسہِ یاد مےٚ چھُ مَرُن۔ مےٚ اگر اصل عمل آسہِ، سۄ یِم بکار، خراب عمل آسٮ۪م، سۄ یِم بکار۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ذکر الموت یقطع منابت غفلت۔ یُس یہِ موتٕچ ذِکر چھےٚ، غفلت کتھ ونو أسۍ؟ غفلت گٔے یِہوٚے بے توجہی، غفلت گٔے یِہوٚے نادٲنی، غفلت گٔے یِہوٚے ستم۔ دپان یُس یہِ موتٕچ ذِکر أسۍ کران چھِ، یہِ چھُ اتھ غفلت کہِ وتہِ أمِس انسانس موٗلہٕ ژھٕنان ژٔٹِتھ۔ مگر کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ أمِس ذِکرِ موت آسہِ یاد، ییٚمہِ ساتہٕ أمِس ٲخرت آسہِ یاد، ییٚمہِ ساتہٕ یہِ زانان آسہِ مےٚ چھُ ییٚتہِ نیرُن، تمہِ ساتہٕ ژٹہِ أمِس غفلت یۄس یہِ آسہِ نہٕ، اتھ چھُ موٗلہٕ ژٹان أمِس انسانس تمہِ ساتہٕ، ییٚلہِ یہِ غفلتس منٛز آسہِ آمُت۔ بس یہِ غفلت ونو کتھ چیٖزس أسۍ؟ غفلتس کیٛاہ چیٖز؟ یہِ کُس چیٖز چھِ أسۍ ونان غفلت؟ غفلت چھِ یِہوٚے، ییٚمہِ ساتہٕ ژٕ اتھ نٮ۪مازِ بے توجہ گژھکھ۔ یعنی کہِ ژٕ ییٚمہِ ساتہٕ یِکھ نٮ۪ماز پرنہِ، مگر چون توجہ آسہِ نہٕ اتھ نٮ۪مازِ کُن کِہیٖنۍ، ژےٚ آسی نہٕ توجہ اتھ کُن کِہیٖنۍ۔ بہٕ چھُس نٮ۪ماز پران، مگر میون ذہن کوکُن آسہِ؟ میون ذہن آسہِ نیٚبرٕ بازر کُن، میون ذہن آسہِ دُکانس کُن، میون ذہن آسہِ تتھ پینجہِ کُن، یتھ پینجہِ پٮ۪ٹھ بہٕ بیٚہوان آسہٕ۔ یا ژور نفر، پانٛژھ نفر بیٚہوان آسو، پتہٕ آسو أسۍ لُکھ غٲبت کران، پتہٕ آسو أسۍ ہورٕچ کتھ انان تہٕ یورٕچ کتھ انان۔ میون توجہ آسہِ کوکُن؟ میون توجہ آسہِ موبایلس کُن۔ مےٚ چھُ موبایلس منٛز یہِ چیٖز روٗدمُت اڈٕ یہِ وٕچھن بہٕ نٮ۪مازِ پتہٕ۔ یعنی کہِ ژٕ چھُکھ غٲفِل گژھان کتُتھ؟ اتُتھ نٮ۪مازِ نِش۔ غفلت چھِ ونان اتھ، یعنی کہِ ژٕ چھُکھ غفلتس منٛز امہِ ساتہٕ پٮ۪وان۔ غفلت چھِ ونان یا یتھ امام بارس منٛز، یتھ حسینس منٛز، یتھ مجلس امام حسینیس منٛز یِکھ نہٕ ژٕ صحیح تہٕ سٲلِم پٲٹھۍ کِہیٖنۍ۔ صحیح سٲلِم پٲٹھۍ کِتھ پٲٹھۍ گوٚو؟ یعنی کہِ چٲنۍ یۄس رغبت آسہِ، ژٕ یِکھ نہٕ کِہیٖنۍ۔ ژٕ چھُکھ ظُلمن یِوان۔ ہے، مول آسہِ اَتہِ، پتہٕ ژٕ دَپان رَٹٮ۪م پتہٕ گرِ۔ ژٕ کَتہِ اوسُکھ؟ مگر دِل چون چھُنہٕ یَتھ مجلس منٛز کینٛہہ۔ ہے، وۄنۍ کیٛاہ سا، سُہ پتہٕ چھِ ہمساے اَتہِ، یہِ وَنہِ مےٚ، چون فلٲنۍ سُنٛد نیٚچوٗ اوس، سُہ اوس سڑکہِ پٮ۪ٹھ بِہِتھ۔ تہٕ اَمہِ کھۄتہٕ چھُ بہتر وَلہٕ تٔتی بیٚہمو۔ مگر ژٕ چھُکھ نہٕ یِوان مجلس منٛز کینٛہہ۔ ژٕ چھُکھ غفلت سۭتۍ یور یِوان، ژٕ چھُکھ بے توجہی سۭتۍ یور یِوان، ژٕ چھُکھ غٲفِل۔ کَمہِ نِش؟ ییٚمہِ مجلس نِش چھُکھ ژٕ غٲفِل تَمہِ ساتہٕ۔ غفلت چھِ اَتھ وَنان۔ مگر اگر ژےٚ ذِکرِ موت آسی یاد، ژٕ واتَکھ یَتَس، ژٕ روزَکھ نہٕ غٲفِل کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ ژےٚ ذِکرِ موت مٔشرٲوِتھ نا، تَمہِ ساتہٕ چھُکھ ژٕ غٲفِل۔ مسجد منٛز یِہوٚے عرض کوٚرُم، اِنسان نٮ۪ماز پَرِ نہٕ، مسجد منٛز آسہِ نہٕ یِوان کِہیٖنۍ۔ یہِ آسہِ دَپان، نہ، وَلہٕ بہٕ پَرٕ آز نیٚبرٕ کَنے، پَرٕ أتھۍ سڑکہِ پٮ۪ٹھٕے نٮ۪ماز۔ اَدٕ وَلہٕ مسجد گژھٕ نہٕ کینٛہہ، بہٕ پَرٕ گَرے نٮ۪ماز۔ وَلہٕ سہلٕے چھُ مسجد منٛز گژھُن کینٛہہ، پَتہٕ پَرو ژیٖرۍ۔ وَلہٕ نٮ۪ماز چھےٚ پَرنی، یہِ گژھِ قبوٗل وٕنکٮ۪س تہِ تہٕ پَتہٕ تہِ گژھِ۔ وٕنکٮ۪س پٔر نہٕ کینٛہہ، اَکھ گٲنٛٹہٕ گٔژھِتھ پٔر۔ چھُ غٲفِل اَتھ نٮ۪مازِ نِش، چھُ غفلتَس منٛز۔ اَتھ تہِ چھُکھ ژٕ غفلتَس منٛز۔ یِمن مجلسن نِش چھِ أسۍ غٲفِل۔ أسۍ چھِ اکثر سُہ، مےٚ ووٚن گۄڈے تہِ، أسۍ کیٛازِ چھِ غٲفِل یِمن منٛز؟ غٲفِل کِتھ پٲٹھۍ چھِ؟ یُس یہِ غٲفِل آسان چھُ یِمن چیٖزن نِش، چاہے نٮ۪مازِ نِش آسہِ، چاہے ییٚمہِ مسجدِ نِش آسہِ، چاہے یِمو مجالسن نِش آسہِ، چاہے باقیو کامیو نِش آسہِ اِنسان غٲفِل، أمِس غٲفلس کیٛاہ چھُ پتہٕ گژھان؟ یہِ غٲفلس سٕنٛز مثال چھِ دِژمٕژ امام جعفر صادق علیہ الصلوۃ والسلامن، دوام غفلۃ، ییٚمہِ ساتہٕ یہِ دوام دی نا اتھ غفلتس، ییٚمہِ ساتہٕ یہِ اِنسان گژھِ نا اتھ غفلتس منٛز گرفتار گژھِ، ییٚمہِ ساتہٕ یہِ غفلت روزِ نا، اتھ غفلتس منٛز روزِ رس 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 روزِ ادامہٕ دِوان، پتہٕ کیٛاہ چھُ گژھان؟ یعمی البصیرۃ، یہِ چھُ اوٚن گژھان، أمِس چھَنہٕ نہ بصارت، نہ چھَس بصیرتٕے روزان۔ ییٚمہِ ساتہٕ اتھ غفلتس منٛز یہِ روزان چھُ، أمِس چھَنہٕ اَمہِ ساتہٕ نہ بصارت، نہ چھَس بصیرتٕے روزان۔ کیٛازِ چھَس نہٕ روزان؟ یہِ چھُ اَمہِ ساتہٕ پتہٕ اوٗرۍ پکان آسان۔ أمِس چھَنہٕ پتہٕ کانٛہہ رغبتہ روزان یِمن مجالسن منٛز، یِمن محفلن ہٕنٛز، یِم مسجد ہٕنٛز، اَمہِ نٮ۪مازِ ہٕنٛز، یِمو بہتریٖن کامہِ ہٕنٛز۔ نہ چھُس روزان زِٹھۍ سُنٛد خیال، نہ چھُس روزان کٲنٛسہِ ہُنٛد خیال، نہ چھُس روزان مٲلۍ سُنٛد خیال، نہ چھُس روزان ماجہِ ہُنٛدُے خیال، نہ چھُس پننہِ عیالکُے خیال روزان۔ ییٚمہِ ساتہٕ یہِ اِنسان اَتھ غفلتس منٛز گژھان چھُ، وۄنۍ اگر أمِس واقعاً یہِ موت آسہِ یاد، وۄنۍ اگر یہِ ہمیشہِ آسہِ ذِکرِ موت آسہِ کران، یہِ روزِ نہٕ غفلتس نِش کینٛہہ، بلکہِ اَمہِ غفلت منٛز نیرِ تَمہِ ساتہٕ نٮ۪بر۔ ہاں؟ موتس برابر کیٛاہ چھُ وۄنۍ؟ اَمہِ بغٲر کیٛاہ چھُ وَنُن؟ مثال، یِم چیٖز چھِ، موت چھُ، یہِ چھُ اَسہِ آسان ہمیشہِ زیادٕ زیادٕ یاد کَرُن۔ کیٛازِ؟ موتہٕ سۭتۍ چھُ أمِس اِنسان سُنٛد یُس یہِ دِل چھُ، یہِ چھُ مضبوٗط گژھان۔ پروردگار عالم فرمان، أمِس اِنسان سُنٛد دَپان، نہ، بیٛاکھ کَتھ، یہِ چھِ امام جعفر علیہ السلام دَپان، ذکر الموت یقوی القلب۔ اگر أسۍ ذکرِ موت آسان کران، سون دِل چھُ قوی بنان، یہِ چھُ محکم بنان۔ مگر کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ ذکرِ موت آسہِ کران۔ أسۍ روزو نہٕ تَمہِ ساتہٕ غفلتس منٛز تہِ کِہیٖنۍ۔ بمواعد اللہ، کیٛازِ یہِ چھُ وعدے پروردگار عالمین۔ پروردگار عالمینن چھُ ووٚنمُت، اگر ژےٚ موت ٲسی یاد، اگر ژٕ موت تھاوہن یاد، چون یُس دِل چھُ، یہِ بناوَن بہٕ قوی۔ وۄنۍ ییٚمہِ ساتہٕ نہٕ مےٚ موت تھوٚو یاد، تہٕ میون دِل کَتہِ بَنہِ قوی؟ یہِ بَنہِ ساروی کھۄتہٕ لوٗز تریٖن دِل بَنہِ میون۔ ییٚمہِ ساتہٕ أسۍ موت مٔشراوون، تَمہِ ساتہٕ بَنہِ یہِ کِہیٖنۍ۔ دَپان، ذکر الموت یرق الطبع۔ دَپان، یُس ہسا یہِ موت چھُ، یہِ چھُ اِنسان سٕنٛز طبیعت، اِنسان سُنٛد مِزاج، اِنسان سٕنٛدۍ اخلاق، اِنسان سُنٛد کردار، یہِ چھُ أمِس اِنسانَس نرم بناوان۔ ہاں، من قسوة القلب، یعنی کہِ یہِ چھُنہٕ أمۍ سُنٛد دِل سنگ دِل بناوان کینٛہہ، سخت بناوان أمۍ سُنٛد دِل کینٛہہ، بلکہِ أمۍ سُنٛد مِزاج، أمۍ سُنٛد دِل چھُ اَمہِ سۭتۍ کیٛاہ، یِم چیٖز چھِ نرم گژھان۔ ییٚمہِ ساتہٕ کیٛاہ آسہِ، ذکرِ موت آسہِ کران۔ ذکر الموت یطفئ نار الحرص۔ مگر ژےٚ ذکرِ موت آسہِ نہ، یاد آسہِ نہ، یۄس ژےٚ لالٕچ چھے نہ، یہِ چھُ اَتھ زالان، اَتھ حرصس، اَتھ لالچہِ، یۄس اَسہِ یہِ لالٕچ آسان چھِ، اَتھ چیٖزس چھُ زالان۔ امام محمد باقر علیہ السلام، یُس اَسہِ حُبِ دُنیا چھُ، یُس اَسہِ حُبِ ریاست چھُ، یُس اَسہِ، مان ژٕ، یِم طمع چھِ اَسہِ، یُس اَسہِ لالٕچ چھِ، اَتھ چیٖزس تہِ چھُ یِہوٚے موت ہٮ۪کان گٲلِتھ۔ امام محمد باقر علیہ الصلوۃ والسلام فرماوان، مثل الحریص علی الدنیا، ییٚمہِ سٕنٛز حریص سٕنٛز مثال چھِ امام محمد باقر علیہ الصلوۃ والسلام دِژمٕژ، یُس یَتھ دُنیاہَس پٮ۪ٹھ لالٕچ آسہِ، حریص آسہِ، تٔمِس کیٛاہ چھُ گژھان؟ کمثل الدودة العزّ۔ دَپان، یہِ چھِ تٔمۍ سٕنٛز مثال، یُس گۄژٕ کیوٚم وَنان چھِ، یُس ریشم چیٖز چھُ آسان۔ تہٕ أمۍ سٕنٛز مثال چھِ یِہوٚے۔ دَپان، ییٚمہِ ساتہٕ یہِ گۄژٕ کیوٚم، یہِ سۄ ریشم چھُ وَلان، یہِ چھُ سٮ۪ٹھاہ تیز پَکان۔ أمِس نظر یُس اِنسان غٲفِل چھُ آسان۔ کیٛازِ ییٚمہِ ساتہٕ غفلتَس منٛز روزان، غفلتَس منٛز غفلت، غفلت، غفلت گژھِ، مثال چھِ مےٚ دِژمٕژ اَکھ، أمِس چھِ حریص بَنہِ یَتھ دُنیاہَس منٛز، بیٚیہِ أمِس اِنسان یُس غٲفِل چھُ۔ دَپان، یہِ چھُ تٔمۍ سٕے گۄژٕ کیوٚم، یہِ چھُ کَران سٮ۪ٹھاہ کوٗشِش جلدی جلدی پانس اتھ أنٛدۍ أنٛدۍ یہِ ولنٕچ۔ مگر ییٚمہِ ساتہٕ یہِ کوٗشِش کران چھِ، یہِ چھِ لاسٹس پانے اتھ منٛز پھسان۔ ییٚمہِ ساتہٕ یہِ اتھ منٛز پھسان چھِ، یہِ چھِ کران سٮ۪ٹھاہ کوٗشِش بہٕ نیرٕ ہا وۄنۍ، مگر یہِ چھُنہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ أسۍ تہِ وۄنۍ اتھ طمعہِ دُنیاہس منٛز پھسو، ییٚلہِ أسۍ وۄنۍ اتھ منٛز یِمن چیٖزن منٛز پھسو، أسۍ دپہو پتہٕ تمہِ ساتہٕ أسۍ ہا نیرہو وۄنۍ امہِ منٛزٕ، مگر أسۍ ہٮ۪کو نہٕ تمہِ ساتہٕ نیٖرِتھ کِہیٖنۍ۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ دٔریاو بنٛڈ چھُنہٕ آسان، یِتھے پٲٹھۍ چھِ اِنسان سٕنٛدِ گۄناہ تہٕ اِنسانس درمیان چھِ یہِ نٮ۪ماز، یۄس اَسہِ نٮ۪ماز چھِ، یا یہِ گۄناہ چھُ اِنسانس تہٕ یَتھ دُنیاہَس منٛز چھِ۔ وۄنۍ ییٚمہِ ساتہٕ یِم چیٖز وۄتھان چھِ، دَپان یہِ دٔریاوُک بنٛڈ ییٚمہِ ساتہٕ ژھٮ۪نان چھُ، یہِ غٲفِل اِنسان چھُ اَمہِ ساتہٕ اَتھ آبَس منٛز غرق گژھان۔ یعنی کہِ یِتھ پٲٹھۍ آب چھُ یِوان، سہلاب چھُ یِوان، پتہٕ ییٚمہِ ساتہٕ سُہ ہوٚکھ چھُ یِوان، یُس تہِ چیٖز اَتھ منٛز اِنسان آسہِ، مکان آسان، کانٛہہ تہِ چیٖز، کُلۍ کٔٹۍ چھِ آسان، سُہ کِتھ پٲٹھۍ چھُ سہلاب تَتھ نِوان؟ تِتھَے پٲٹھۍ دَپان، ییٚمہِ ساتہٕ یہِ اِنسان یِمَن گۄناہَن منٛز پھسان چھُ، أمِس چھِ اَمے سہلابٕکۍ پٲٹھۍ یِم یِوان، سُہ طوٗفان یِوان یِمَن گۄناہَن ہُنٛد پَتہٕ، یہِ چھُ یِرٕ گژھان، یہِ چھُ پَتہٕ وَنان، یو بہٕ دِمہٕ ہا تھپھ یَتھ وۄنۍ کَتھ، یَتھ بنٛڈَس ہا دِمہٕ ہا بہٕ تھپھ، مگر أمِس چھُنہٕ کانٛہہ بٕتھِ سُہ بنٛڈا ونٛڈا یِوان کِہیٖنۍ، کیٛازِ یہِ چھُ گژھان تِتھَے پٲٹھۍ تَمہِ ساتہٕ غفلت کِس اَتھ عالمَس منٛز گژھان یِرٕ، أمِس چھُنہٕ پَتہٕ یِوان کُنہِ جایہِ واپَس یِنٕچ یہِ موقع کِہیٖنۍ، یہِ یی ہے پَتہٕ واپَس۔ یہِ چھُ آسان پَتہٕ تَمہِ ساتہٕ اَتھ غفلت کِس اَتھ چیٖزَس منٛز پھَسیومُت، أمِس چھُنہٕ آسان پَتہٕ واپَس یِنُک موقعہٕ آسان تَمہِ پَتہٕ کِہیٖنۍ۔ بیٚیہِ فرماوان، کان ابعد لها من خروج حتى تموت الغم۔ دَپان، ییٚمہِ ساتہٕ یہِ گۄژٕ کیوٚم اَتھ منٛز پھسان چھُ، یہِ چھُنہٕ ہٮ۪کان پَتہٕ توٚتام نیٖرِتھ اَمہِ منٛز کِہیٖنۍ، یوٚتام أمِس أتھۍ منٛز موت یِوان چھُ۔ یہِ چھُ أتی مَران پَتہٕ تَمہِ ساتہٕ۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ اَتھ غفلہٕ کِس بازرس منٛز پھسو نا، ییٚمہِ ساتہٕ أسۍ أمۍ سٕے مثال چھِ دِژمٕژ امام محمد باقر علیہ الصلوۃ والسلامن، اَسہِ چھَنہٕ دِژمٕژ یِہوٚے، کٔمۍ سٕنٛز مثال چھَنہٕ دِژمٕژ۔ تہٕ ییٚمہِ ساتہٕ یہِ اتھ منٛز پھسہِ، أمِس چھُ یِوان أتھۍ منٛز موت۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ اتھ غفلتس منٛز پھسو نا، أسۍ ہٮ۪کو نہٕ پتہٕ امہِ غفلت منٛز نیٖرِتھ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ أتھۍ غفلتس منٛز پھٔسۍ تہٕ پتہٕ یی موت، أسۍ بنو تِمے یِمو تمنا کریو پروردگارِ عالمس، خدایا، اَسہِ سوز وۄنۍ واپس۔ نہ کیٛاہ، سُہ چھُنہٕ سوالے، وۄنۍ سوزو واپس۔ یہِ چھُ، تہِ چھُ، یی چھُ۔ یہِ تۄہہِ سوٗزمُت چھُو، تی چھُ، اَمہِ نٮ۪بر نہ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ تَوَے وَنان، ذکر الموت یحقر الدنیا، یحقر الدنیا۔ ییٚمہِ ساتہٕ أسۍ ذِکرِ موت کرو نا، اَسہِ چھُ دُنیا تَمہِ ساتہٕ حقیٖر باسان۔ اَسہِ چھُ دُنیا تَمہِ ساتہٕ باسان کِہیٖنۍ۔ مگر کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ ذِکرِ موت آسہِ یاد، ییٚمہِ ساتہٕ نہٕ اَسہِ خۄدا یاد آسہِ کِہیٖنۍ، اَسہِ چھُ خٲلی باسان دُنیا چھُ تہِ چھُ، دُنیا چھُ۔ ییٚمہِ ساتہٕ جہالت دور اوس نا، رسول صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز، تِم ٲسۍ وَنان، یہِ چھُ تہِ چھُ، یی چھُ، دُنیاہٕے چھُ، اَمہِ نٮ۪بر نہ چھُنہٕ کِہیٖنۍ، ٲخرت نہ چھُنہٕ کِہیٖنۍ، قیامت نہ چھُنہٕ کِہیٖنۍ، عذاب و ثواب نہ چھُنہٕ کِہیٖنۍ، جنت تہٕ جہنم نہ چھُنہٕ کِہیٖنۍ، یہِ چھُ تہِ چھُ، یی چھُ، دُنیا چھُ۔ یِتھ پٲٹھۍ أسۍ چھِ یَتھ دُنیاہَس منٛز، یہِ چھُ تہِ چھُ، یی چھُ، ییٚمہِ دُنیا نٮ۪بر چھُنہٕ کِہیٖنۍ۔ کیٛازِ أسۍ چھِ أتھۍ غفلت کِس عالمَس منٛز پھسیمٕتۍ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ اَتھ عالمَس منٛز پھسو، أسۍ کَرہو کوٗشِش پَتہٕ، أسۍ دَپہو پَتہٕ، خۄدایا، أسۍ ہا نیرہو وۄنۍ ییٚمہِ منٛزٕ، مگر تَمہِ ساتہٕ آسہِ نہٕ موقعہٕ کِہیٖنۍ کہِ أسۍ نیرو ییٚمہِ دُنیا منٛز۔ اَپٲرۍ اکھ صلوات۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام بیٚیہِ أمِس اکھ نصیحت کران، دپان چھُس، "واعمل لدنیاک تعیش ابدا"، یتھ دُنیاہس منٛز کر تِژھ کٲم کہِ ہمیشہِ گژھکھ روزُن زِندٕ۔ دُنیاہس منٛز کر تِژھ کٲم، اوکُن مہٕ ژھٕنِو یہِ آب بِچور، یہِ مجلس منٛز آب بِچور، أمِس آسہِ مجلس بوزُن، کوٚرنو کیٛاہ؟ 5 منٹ گژھِ لیٹ، کینٛہہ چھُنہٕ پرواے۔ وٕچھِو پننِس، بوٗزِو یورٕچ۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام أمِس جُنیدس کران بیان، دپان چھِس، دُنیاہس منٛز کر تِژھ کٲم تاکہِ یتھ دُنیاہس منٛز روزکھ زِندٕ۔ پٲٹھۍ مولا امیر المومنین علیہ الصلوۃ والسلام فرماوان چھُ، "خالطون الناس مخالطۃ"، یتھ دُنیاہس منٛز کٔرِو تِتھ پٲٹھۍ رفتار، اگر ہا تُہۍ مٔرِو، تُہنٛدۍ دوست ہا گژھن تۄہہِ پٮ۪ٹھ ودٕنۍ، اگر ہا تُہۍ ییٚمہِ دُنیا منٛز نیٖرِو، یِم ہا گژھن تۄہہِ پٮ۪ٹھ ودٕنۍ۔ وۄنۍ اگر تُہۍ یِمن نِش ییٚتہِ دوٗرِو یا یِمن نِش گٔژھِو دوٗر، یِمن نزدیٖک روٗزِو نہٕ، یِم آسن کینٛہہ ٹایم گژھِ یِمن وٕچھنس تۄہہِ، یِم گژھن تُہنٛدِ دیٖدارٕکۍ مُشتاق روٗزِتھ، یِم ہا گژھن ژھانٛڈٕنۍ تۄہہِ۔ یِتھے پٲٹھۍ امام حسن مجتبیٰ علیہ السلام أمِس جُنیدس کران بیٛاکھ نصیحت، دَپان، یتھ دُنیاہس منٛز روز تِتھٕ پٲٹھۍ، ژٕ گژھکھ زِندٕ روزُن یتھ دُنیاہس منٛز، یعنی کہِ ژٕ گژھکھ تِم تِم کامہِ یتھ دُنیاہس منٛز دیُن، ژٕ گژھکھ تِم تِم افعال یتھ دُنیاہس منٛز انجام دیُن، ژٕ گژھکھ، چون رفتار گژھِ تیُتھُے آسُن، چون کردار گژھِ تیُتھ آسٕنۍ، چٲنۍ عمل گژھِ تِژھ آسٕنۍ، تاکہِ ژٕ روزکھ یتھ دُنیاہس منٛز زِندٕ۔ ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز نیرکھ تہِ، چون ناو گژھِ یتھ دُنیاہس منٛز روشن آسُن۔ نتہٕ چھا کانٛہہ کُسا مران، یا بٔڑ بلاے گوٚو دفع، أمۍ ہا اوس سٮ۪ٹھاہ بہٕ تنٛگ اوٚنمُت، أمۍ ہا اوس ہمساین ظُلم کوٚرمُت، أمۍ ہا اوس پننہِ خاندارنہِ تہِ ظُلم کوٚرمُت، أمۍ ٲسۍ سٲری یِمے شُرۍ تہِ أمِس بِداز أنۍمٕتۍ۔ چھا أڑۍ افراد چھِ یِتھۍ تہِ آسان، یِتھۍ تہِ چھِ آسان۔ یہِ آسہِ تۄہہِ بوٗزمُت، ووٚنمُت تہِ ما آسیو کُنہِ ساتہٕ، موٗد ہا، ہے، موٗد تہٕ موٗد بلاے کیٛاہ، بہٕ اوسُس بِدتھٕے ییٚتہِ یَتھ دُنیاہَس منٛز۔ مگر امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ فرماوان، یَتھ دُنیاہَس منٛز روز تِتھ پٲٹھۍ، تاکہِ ژٕ روزکھ ہمیشہِ زِندٕ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ ییٚتی نیرکھ، "واعمل لآخرتک تموت غدا"، بیٚیہِ روز تِتھ پٲٹھۍ آمادٕ، تِم عمل دِ انجام، ژٕ کر خیال مےٚ چھُ صُبحس مرُن۔ ژٕ کر خیال، مےٚ چھُ صُبحس مرُن۔ مگر اَسہِ کیٛاہ آسان؟ ہے وَلہٕ سا، بہٕ وٕچھے 5-6 ریٚتۍ، وٕچھٕ بہٕ، بہٕ کَرٕ یہِ کَتھ۔ أمِس نہٕ خیالٕے، ہے پَے مےٚ چھِنہٕ، مےٚ چھُ یارٕ شاہ کھالنَس والنَس دَم آسان، بہٕ کَتھ وَنان 6 ریٚتۍ وٕچھٕ بہٕ چٲنۍ کٲم کیٛاہ کَرٕ۔ چھا یہِ کِنہٕ نہٕ؟ یِم چیٖز چھِ۔ نہ، امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ فرماوان، ژٕ کر خیال، مےٚ چھِ تِژھ عملہ دِ انجام، ژٕ کر خیال، مےٚ چھُ صُبحسٕے مرُن۔ یا دِ تِژھ عمل انجام، چون ناو گژھِ، ژٕ گژھکھ ہمیشہِ یتھ دُنیاہس منٛز زِندٕ روزُن۔ وۄنۍ اگر نہٕ، وۄنۍ چھُ، یہِ چھُ ضروٗری، یِم چیٖز چھِ عمل دِنۍ۔ بیٚیہِ تھاو یاد، ژٕ دِ سۄ عمل اکھ انجام، ژٕ کر خیال، مےٚ چھُ صُبحس مرُن۔ صُبحس آسہٕ نہٕ بہٕ یتھ دُنیاہس منٛز کینٛہہ۔ یہِ کر ژٕ خیال، یِم چیٖز کر ژٕ خیال۔ کمہِ خٲطرٕ؟ ٲخرت خٲطرٕ۔ کر ژٕ یہِ، دِ ژٕ یِم عملہٕ انجام۔ اِنسان ییٚمہِ ساتہٕ تہِ کانٛہہ عمل انجام دِوان چھُ، یۄس تہِ اِنسان یَتھ دُنیاہَس منٛز عمل دِوان چھُ، یہِ گژھِ دیُن ٲخرت خٲطرٕ۔ أمِس گژھِ آسُن ٲخرت خٲلی یاد۔ أمِس گژھِ نہٕ دُنیا آسُن یاد کِہیٖنۍ۔ دُنیا چھُ ییٚتے ترٛاوُن۔ اَسہِ چھُنہٕ دُنیاہَس سۭتۍ کِہیٖنۍ۔ دُنیا کیٛاہ چھُ؟ یہِ چھُ یِتھ پٲٹھۍ أسۍ مہمان یِوان چھُ کُنہِ دُنیاہَس منٛز، یۄس مہمان کٲنٛسہِ گَرَس منٛز یِوان چھُ، دۄن شبَن، ترٛٮ۪ن شبَن، ژۄن شبَن، پانٛژَن، 10 تہِ تھاو، 10 رٮ۪تَس تہِ روز، بالآخر چھُس گَرٕ پَنُن گژھُن۔ بہٕ اوسُس کٔشیٖرِ نٮ۪بر 20 ؤرین، 15 ؤرین، 18 ؤرین، 16 ؤرین، بالآخر ووتُس بیٚیہِ پنُن گرٕ، بیٚیہِ ووتُس ییٚتہِ کٔشیٖرِ منٛز۔ یِتھَے پٲٹھۍ چھُ یہِ مہمان، اگر یہِ یی نا رٮ۪تس، 2 رٮ۪تھ، 3 رٮ۪تھ تہِ روزِ نا، أمِس چھُ بیٚیہِ نیرُن صُبحس۔ یِتھَے پٲٹھۍ چھِ أسۍ یور، أسۍ چھِ مہمان بٔنِتھ آمٕتۍ یَتھ دُنیاہَس منٛز۔ اَسہِ چھُ نیرُن ییٚتہِ۔ اصلی دُنیا کَتہِ چھُ؟ اصلی زندگی سٲنۍ کَتہِ چھِ؟ چھِ تٔتی اَسہِ۔ وۄنۍ چھُ اَسہِ پانَس تام وٕچھُن، اَسہِ کیٛاہ چھُ تَمہِ خٲطرٕ آمادٕ کَرُن تہٕ اَسہِ کیٛاہ چھُ تَمہِ خٲطرٕ آمادٕ تھوٚومُت۔ مگر اَمہِ خٲطرٕ گژھِ اِنسان آسُن محکم، پابنٛد گژھِ اِنسان آسُن۔ دَپان رسول صلی اللہ علیہ وآلہ وسلم، بس کینٛہہ مِنٹ گٔے، تُہُنٛد زامُت کرو تیار تمام۔ دَپان رسول صلی اللہ علیہ وآلہ وسلم، اکھ شخصا گُزریو، تہٕ اَمہِ پتہٕ چھُ وۄنۍ چھُ دفن کرُن۔ دَپان رسول صلی اللہ علیہ وآلہ وسلم کوٚر أہٕنٛدِس دفن کفنس منٛز، یِمو کوٚر اَتھ منٛز شرکت۔ اَمہِ پتہٕ ؤتھۍ پانے، وولُکھ یہِ قبرِ یہِ شخص۔ ییٚمہِ ساتہٕ قبرِ وولُکھ، قبرِ پتہٕ چھُ پنُن دستوٗر آسان، پنٕنۍ باقٕے تلقین وغیرہ، یِم چھِ چیٖز، یِم کٔرِکھ کمپلیٖٹ، وۄنۍ چھِ قبر بنٛد کرٕنۍ۔ دَپان رسول صلی اللہ علیہ وآلہ وسلم چھُ یہِ قبر کران محکم بنٛد۔ یوٗتاہ چھُ یہِ محکم کران، اَمہِ پتہٕ آو سوال، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو یہِ یوٗتاہ محکم کیٛازِ چھِ کران؟ نتہٕ بہرحال سُہ آسہِ تِمن رٮ۪واج، تِم کِتھ پٲٹھۍ آسان قبر تَمہِ ساتہٕ بنٛد کران۔ تہٕ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ کیٛازِ چھِو ییٖژاہ قبر یِتھ پٲٹھۍ محکم کران؟ رسول صلی اللہ علیہ وآلہ وسلم فرمان، لكن الله تعالى يحب عبدا، پروردگار عالمین چھُ تٔمِس اِنسانس دوست تھاوان، إذا عمل عملا فأحكمه، ییٚمۍ سٕنٛز عمل مضبوٗط آسہِ، ییٚمۍ سٕنٛز عمل محکم آسہِ۔ چھُ مثال دیُتمُت بُتھ واٹس سۭتۍ۔ پتہٕ چھُ امام رسول صلی اللہ علیہ وآلہ وسلم یہِ حدیث فرماوان، پروردگار عالمین حظ چھُ تٔمِس اِنسانس دوست تھاوان، ییٚمۍ سٕنٛز عمل مضبوٗط آسہِ، ییٚمِس اِنسان سٕنٛز عمل محکم آسہِ، نہ کہِ سٲنۍ پٲٹھۍ أسۍ یِمو اورٕ اژو مسجدِ، مِنٹ 5 دِمو، زن چھُ کوتُر پھل تُلان، ؤتھۍ تہٕ درٛاے۔ أسۍ یِمو یتھ مجلسہِ منٛز پٔتمٮ۪ن 10 مِنٹن، ییٚمہِ ساتن یہِ ذٲکِر دردس پٮ۪ٹھ واتان چھُ، أمۍ یِم ذٲکرن دردٕکۍ 5 مِنٹ پٔرِتھ، أمۍ کوٚر دُعا، پتہٕ وۄتھو تہٕ گژھو بتہٕ کھیٚنہِ۔ یہِ اتھ تہِ ما چھُ محکم؟ اِنسانس گژھِ عمل، أمۍ سٕنٛز گژھِ آسُن وطن مضبوٗط آسٕنۍ، أمِس اِنسان سٕنٛز عمل گژھِ محکم آسٕنۍ۔ مگر یہِ کَمہِ ساتہٕ آسہِ؟ یہِ آسہِ أمِس، یہِ عمل آسہِ أمِس اِنسانَس تَمے ساتَن، ییٚمہِ ساتَن أمِس اِنسان سٕنٛز یِم چیٖز، ذِکرِ موت آسہِ أمِس اِنسان آسہِ کران، ییٚمہِ ساتَن أمِس اِنسانَس موت آسہِ یاد۔ وۄنۍ اگر أمِس اِنسانَس موت آسہِ نہٕ یاد کِہیٖنۍ، زانُن گژھِ أمِس اِنسان سٕنٛز عمل تہِ آسہِ نہٕ تیٖژاہ محکم کِہیٖنۍ۔ امام زین العابدین علیہ الصلوۃ والسلام چھُ فرماوان، امام حسن مجتبیٰ علیہ الصلوۃ والسلامن متعلق، دپان، ییٚمہِ ساتن امام حسن مجتبیٰ علیہ الصلوۃ والسلام، وكان إذا ذكر الموت بكى، امام حسن مجتبیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تہِ موتٕچ ذِکِر ٲسۍ کران، یا ییٚمہِ ساتہٕ تِم موتٕچ ذِکِر ٲسۍ بوزان، تِم ٲسۍ زار زار تَمہِ ساتہٕ ودان۔ یہِ چھُ امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ امام حسن مجتبیٰ، امام زین العابدین علیہ الصلوۃ والسلام فرماوان، امام حسن مجتبیٰ علیہ الصلوۃ والسلام ہسا ٲسۍ پننہِ زمانٕکۍ عٲبِد تریٖن شخص۔ امام ونُن امامس مُتعلق، سُہ شخص کیُتھ اوس؟ امام زین العابدین علیہ السلام فرمان، امام حسن مجتبیٰ ٲسۍ پننہِ زمانٕکۍ عٲبِد تریٖن شخص، پننہِ زمانٕکۍ زٲہِد تریٖن شخص اوس امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ مگر ونان یہِ، فرماوان امام زین العابدین علیہ الصلوۃ والسلام، وكان إذا ذكر الموت بكى، ییٚمہِ ساتہٕ ہسا موتٕچ ذِکِر کران ٲسۍ یا ییٚمہِ ساتہٕ موتٕچ ذِکِر بوزان ٲسۍ، یِم ٲسۍ زار زار تَمہِ ساتہٕ آسان ودان۔ یِم ٲسۍ زانان موت چھُ کیٛاہ۔ وإذا ذكر القبر بكى۔ وۄنۍ ییٚمہِ ساتہٕ قبرِ ہٕنٛز ذِکِر ٲسۍ کران یا قبرِ ہٕنٛز ذِکِر ٲسۍ بوزان، یِم ٲسۍ تَمہِ ساتہٕ تہِ ودان۔ أسۍ ہا پننیو اَتھو مردن قبرِ ساوان، قبرِ والان۔ چھا والان؟ پتہٕ آسان زٕ نفر، ترٛےٚ نفر ییٚلہِ بۄن والان چھِس، قبرِ منٛز تھاوان چھِس، تتہِ تہِ چھِس سیوٚد شاندٕ تھاوان، پتہٕ چھِس تلہٕ کِنۍ تہِ پران۔ اسہِ چھِ آسان کینٛژس ٹایمس تھوڑا یہِ، تھوڑا یہِ تھپھ ہِش آسان چھِ۔ بس، قبر کٔر بنٛد، فاتحہ پوٚرُس، والسلام۔ اسہِ گژھان قبر مٔشتٕے، أسۍ لگان بیٚیہِ یتھ دُنیہکِس لوہ لنگرس سۭتۍ۔ اسہِ آسان یہِ دُنیا گوٚمُت اسہِ پٮ۪ٹھ غٲلب، نہ کہِ أسۍ چھِ دُنیاہس پٮ۪ٹھ غٲلب گژھان۔ اسہِ پٮ۪ٹھ چھُ دُنیا حٲوی گژھان۔ اسہِ چھُنہٕ یہِ موت تمہِ ساتہٕ یاد روزان کِہیٖنۍ، اسہِ چھُ گژھان یہِ موت آسان مٔشِتھ گوٚمُت۔ فرماوان، وَإِذَا ذَكَرَ بَعْثًا وَنُشُورًا بَكَى۔ ییٚمہِ ساتہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلام یاد اوس پٮ۪وان، مےٚ چھُ تتہِ ییٚمہِ ساتہٕ محشرس منٛز بیٚیہِ تُلان تھوٚد۔ پتہٕ ییٚمہِ ساتہٕ محشر لگہِ، تاں تمہِ ساتہٕ تہِ اوس زار زار امام حسن مجتبیٰ علیہ الصلوۃ والسلام آسان مزٕ بدل۔ کیازِ یہِ اوس موت۔ فرماوان، وَإِذَا ذَكَرَ مَمَرُّ عَلَى الصِّرَاطِ بَكَى۔ ییٚمہِ ساتہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس صراط اوس یاد پٮ۪وان، صراطٕچ ذِکر ٲسۍ کران، تِم ٲسۍ تمہِ ساتہٕ تہِ آسان زار زار ودان۔ امام کاظم علیہ الصلوۃ والسلام فرماوان، دپان، ییٚمہِ ساتہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلام حالت احتضارس منٛز ٲسۍ، شہادت کِس بسترس پٮ۪ٹھ ٲسۍ، تِم ٲسۍ تمہِ ساتہٕ زار زار ودان۔ مگر عرض کوٚرُس، یا امام، ژےٚ چھِی 20 حج پیدلۍ کٔرمٕتۍ، ژٕ چھُکھ زار زار ودان۔ یا امام، ژےٚ چھے پنٕنۍ سٲرٕے دولت، ترٛیٚیہِ لٹہِ حتیٰ پنٕنۍ نعلین خدایہِ سٕنٛزِ وتہِ منٛز انفاق کوٚرمُت، ژٕ چھُکھ توتہِ ودان۔ چٲنۍ نسبت چھےٚ رسول رحمت صلی اللہ علیہ وآلہ وسلم سٲری زانان، تُہۍ چھِو نواسہٕ تٔمۍ سٕنٛدۍ۔ تُہۍ چھِو جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار۔ تُہۍ چھِو تٔمِس بابہٕ سٕنٛدۍ فرزند، یِم قسم النار والجنہ چھِ۔ تُہۍ چھِو توتہِ ودان۔ یہِ اوس امام۔ یہِ چھُ امام سُنٛد کردار۔ وٕچھِو امام سُنٛد عمل۔ امام کتہِ؟ امام حسن مجتبیٰ۔ أسۍ کتہِ؟ أسۍ کیٛاہ گژھو آسٕنۍ کرٕنۍ؟ أسۍ کِتھ پٲٹھۍ گژھو آسٕنۍ عمل کران؟ أسۍ کِتھ پٲٹھۍ گژھو یہِ ذِکرِ موت بوٗزِتھ ودٕنۍ؟ اَسہِ کِتھ پٲٹھۍ، کۭژاہ گژھِ قبر آسٕنۍ؟ مےٚ کٔر یَتَس چھِ اَمِچ ذِکِر، یہِ چھُ اَسہِ یَتھ امام بارس۔ امام بار نٮ۪بر درٛاو، بَتہٕ کھیوٚو، یہِ گژھِ بَتہٕ سۭتۍ مۄکلہِ سورُے۔ یہِ چھُس بہٕ مِثال دِوان، یہِ چھُنہٕ تۄہہِ وَنان کینٛہہ۔ الحمدللہ، تُہۍ چھِو بہتریٖن لُکھ، تۄہہِ چھُنہٕ وَنٕنۍ کینٛہہ۔ تُہۍ چھِو واریاہ نیک لُکھ، میٛانہِ کھۄتہٕ افضل، خۄدا تھٲینو سلامت۔ تُہۍ چھِو وۄکَن میٛانہِ کھۄتہٕ افضل۔ بہٕ چھُس بندے اکھ حقیٖر، لۄکُٹ طالب علم۔ بہٕ چھُس تذکر، نصیحت چھُس پننِس پانس کران، مگر اسہِ چھُنہٕ یہِ موت یاد کِہیٖنۍ۔ امام کاظم علیہ السلام فرماوان، دپان امام حسن مجتبیٰ علیہ السلام فرماوان، بہٕ چھُس دۄیو چیٖزو موٗجوٗب وٕنکیٚس ودان۔ اکھ چھُس ودان، مےٚ چھُ امہِ قیامتُک سٮ۪ٹھاہ لرزٕ، ییٚلہِ قیامت برپا گژھِ۔ ییٚمہِ ساتہٕ قیامت گژھِ، مےٚ چھُ سٮ۪ٹھاہ اَمیُک لرزٕ۔ بیٚیہِ چھُس ودان، بہٕ گژھٕ پننٮ۪ن دوستن نِش جُدا، پننٮ۪ن دوستن نِش گژھٕ دوٗر۔ تِم دوست کم ٲسۍ؟ تِم ٲسۍ تِہنٛدۍ اصحاب، تِم ٲسۍ تِہنٛدۍ مانن وٲلۍ، تِم ٲسۍ أسۍ۔ سٲنۍ باب و اجداد ٲسۍ نا تَمہِ ساتہٕ موٗجوٗد، یِہنٛدِ نسلہٕ پٮ۪ٹھ أسۍ آے، تِم ٲسۍ نا موٗجوٗد؟ سُہ اوس تِم، تِم ٲسۍ دوست تھاوان اہلِ بیتن۔ دَپان، بہٕ ہا چھُس ودان اَمہِ موٗجوٗب، بہٕ ہا گژھٕ پننٮ۪ن دوستن نِش جُدا، بہٕ ہا گژھٕ پننٮ۪ن مانن والٮ۪ن نِش جُدا، مےٚ چھُ یِہُنٛد تہِ پھیران۔ مگر اَسہِ چھُ امام حسن مجتبیٰ علیہ السلام یادٕے، اَسہِ نہٕ تِہُنٛد کردار یادٕے، اَسہِ نہٕ تِہنٛدۍ افعال یادٕے، اَسہِ نہٕ سُہ مکتب عاشورہ یادٕے۔ اَسہِ نہٕ کربلا یادٕے۔ کربلاہن کُس درس دیُت اَسہِ؟ اَسہِ مٔشروومُت کربلا۔ اَسہِ تھوٚومُت کربلا یاد کَمہِ خٲطرٕ؟ بس یِم 10 دۄہ، اول محرم پٮ۪ٹھٕ دٔہمِس محرمس تام۔ اَسہِ چھُ کربلا یُتُے تھوٚومُت یاد۔ کربلا چھُنہٕ یُتُے کینٛہہ، کربلا چھُ واریاہ۔ وۄنۍ اگر أسۍ دۄہ راتھ کرو کربلا یاد، أسۍ واتو نہٕ توتہِ کربلاہس کینٛہہ۔ اَسہِ چھُنہٕ توتہِ کربلا یاد کِہیٖنۍ۔ مگر یِہوٚے امام حسن مجتبیٰ دَپان، ییٚمہِ ساتہٕ عربی پَرَس تہٕ کینٛہہ، یِتھَے پٲٹھۍ کَرٕ بیان۔ دَپان امام حسن مجتبیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ وضوٗ کران ٲسۍ، اِہِنٛدِس بدنس ٲس تھرٕ تھرٕ اَژان تَمہِ ساتہٕ۔ ژٕ ٲسۍ کِتھ پٲٹھۍ وضوٗ کران؟ ییٚلہِ أسۍ وضوٗ کران چھِ، اکھ تُمبا لگوو بُتھِس، وولُس پھشا، بیٛاکھ کوٚر یورٕ، یہِ چھَنہٕ پَیی مےٚ گوٚو وضوٗ برابر کِنہٕ۔ وۄتھو، پٔکِو، ژٔلِو۔ کوٚتُو؟ کر اوا ووتُس نٮ۪مازِ منٛز دِگرِ۔ نہ، مگر امام حسن مجتبیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ وضوٗ کران ٲسۍ، تِہُنٛد بدن اوس لرزان، تَتھ ٲس تھرٕ تھرٕ آسان تَمہِ ساتہٕ۔ بیٚیہِ اوس تِہنٛدِ صوٗرتُک، تِہنٛدِ رویہِ نازنیُک رنٛگ اوس زرد گژھان، سُہ اوس تغیٖر گژھان، سُہ اوس تبدیٖل گژھان تَمہِ ساتہٕ سُہ رنٛگ۔ کیٛازِ؟ یا امام، یہِ کیٛاہ دٔلیٖلہ؟ تۄہہِ چون بدن کیٛازِ لرزان؟ تۄہہِ کیٛازِ چھو؟ تُہنٛدِس شکل و صوٗرتس کیٛازِ آو تغیٖر؟ تُہُنٛد رنٛگ کیٛازِ گوٚو زرد؟ ہے، تۄہہِ چھُنا پَے مےٚ کَتھ ذٲژ نِش چھُ گژھُن؟ ہے، تۄہہِ چھُنا پَے مےٚ کَتٮ۪تھ چھُ کھڑا گژھُن؟ تۄہہِ چھُنا پَے مےٚ کَس سۭتۍ چھُ ہم کلام گژھُن؟ مگر اَسہِ چھا خیال آسان، أسۍ ییٚمہِ ساتہٕ نٮ۪ماز پَران چھِ، أسۍ چھا سَنان تِمَن چیٖزَن؟ اَسہِ چھا پَے أسۍ کَس سۭتۍ چھِ ہم کلام گژھان؟ اَسہِ کَس سۭتۍ چھُ کلام کَرُن؟ أسۍ ما چھِ تَمہِ ساتہٕ، اَسہِ چھُ خٲلی یُتُے تھوٚومُت یاد، مےٚ چھےٚ نٮ۪مازَس ٲٹھ رکٲژ پَرنہِ، پیشنس، شامن چھم ستھ پرنہِ، صبحٲے چھم زٕ پرنہِ، والسلام۔ مگر مےٚ چھُنہٕ یہِ خیال کہِ مےٚ کتھ تہِ چھُ گژھُن۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس بدنس تھر تھر اژان، تِمن گژھان رنگ تغیٖر، کیازِ تِم زانان مےٚ چھُ تس ذٲژ نِش کھڑا گژھُن۔ مگر یہِ اوس امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام دپان، ییٚمہِ ساتہٕ مسجد دروازس نِش واتان ٲسۍ، پنُن سرانہِ نازنیٖن ٲسۍ تھوٚد تُلان۔ تِہُنٛد پکُن اوس، تتھ منٛز اوس تواضع، تتھ منٛز اوس خضوع، تتھ منٛز اوس خشوع، تتھ منٛز ٲس نرمی سۭتۍ پکان۔ مگر ییٚمہِ ساتہٕ مسجد دروازس نِش واتان ٲسۍ، پنُن سرِ نازنیٖن ٲسۍ تھوٚد تُلان۔ کیٛاہ ٲسۍ فرماوان؟ یا محسن قد اتاک المسین۔ پروردگار عالمینا، بہٕ چھُسے بندے گناہ گار، بہٕ آسے چٲنِس دروازس پٮ۪ٹھ۔ اے خداوند کریمہ، ژےٚ چھُے نا فرمومُت، یُس یہِ گناہ گار میٲنِس دروازس پٮ۪ٹھ یِیہِ، تٔمِس اگر گناہ تہِ آسان، بہٕ بخشہٕ تٔمِس۔ خداوندا، اے بہٕ چھُسے بندے گناہ گار، بہٕ آسے چٲنِس دروازس پٮ۪ٹھ، مےٚ بخش۔ یہِ چھُ امام حسن مجتبیٰ علیہ الصلوۃ والسلام پروردگار عالمینس ونان، جنتکٮ۪ن جوانن ہُنٛد سردار ونان، رسول صلی اللہ علیہ وآلہ وسلم سُنٛد نواسہٕ ونان، حضرت زہرا سُنٛد فرزند ونان، مولا علی علیہ الصلوۃ والسلام سُنٛد فرزند ونان، أمۍ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد بوے ونان، ییٚمۍ کربلاہس منٛز سانہِ خٲطرٕ پنُن پان قربان کوٚر۔ سُے ونان، خدایا، یا بہٕ آسے بندے گناہ گار چٲنِس دروازس پٮ۪ٹھ، یا بہٕ چھُسے بندے گناہ گار، مےٚ بخشکھ نا؟ ژےٚ چھُے نا وعدٕ کوٚرمُت بہٕ بخشہٕ؟ ہے، یہِ چھُ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد کردار۔ ہے، سون کردار کیٛاہ گژھِ آسُن؟ ہے، أسۍ کتہِ گژھو آسٕنۍ؟ ہے، وۄنۍ اگر نہٕ أسۍ تیُتھ کردار ہٮ۪کو پننِس پانس منٛز أنِتھ، کم سے کم اَتھ شبیہ کردار ہٮ۪کو نا پانس اندر پٲدٕ کٔرِتھ؟ أسۍ گژھو نا توتہِ اتھ کردارس ہیوٗ پنُن پان بناوُن؟ ہے، أسۍ گژھو نا پروردگار عالمس سٕنٛزِ بارگاہہِ منٛز سجدٕ کرٕنۍ، خداوندا، ہے، مےٚ چھِ گۄناہ گٔمٕتۍ، مےٚ تہِ بخش۔ ہے، اَسہِ تہِ چھُنہٕ یادٕے، أسۍ ییٚمہِ ساتہٕ نٮ۪ماز پران، ہے، نہ چھِ تسبیح پران، نہ چھِ دعا کران، نہ چھِ ذِکِر کران، نٮ۪ماز مۄکلٲو تہٕ دور چھِ آسان دروازٕ نٮ۪بر ترٛٲومٕژ۔ امام حسن مجتبیٰ مسجد اژان اژان آسان پروردگار عالمس کُن دعا کران۔ وۄنۍ ییٚمہِ ساتہٕ تِم پروردگار عالمس سجدٕ آسان کران، تَمہِ ساتہٕ کۄس ذِکِر آسان تِم کران؟ کیٛازِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام زانان ٲسۍ۔ مگر یِہوٚے امام حسن مجتبیٰ اوس، أمِس کانٛہہ مُصیٖبت آیہِ پیش۔ یِہوٚے جُنید کران بیان، دپان، أتھۍ اثناہس منٛز آو امام حسین علیہ الصلوۃ والسلام پننِس بٲیِس نِش۔ کیٛازِ بوے چھُنہ بٲیِس نِش یِوان؟ اَسہِ تہِ اگر بوے آسہِ نا الگ بسان، أسۍ تہِ گژھان بٲیِس نِش خبرِ، أسۍ تہِ گژھان بٲیِس نِش، بٔڑِس بٲیِس نِش مُلاقاتس پرٛٮ۪تھ ساتہٕ۔ یہِ کران بیان، امام حسن مجتبیٰ ہس نِش آو امام حسین علیہ الصلوۃ والسلام۔ عزیزو، دپان، بیٚنہِ دِتھ پنٕنۍ جناب زینب چھےٚ سۭتۍ۔ دپان، مگر ییٚمہِ ساتہٕ امام حسن مجتبیٰ ہس نِش ووت، امام حسن مجتبیٰ سُنٛد رنگ اوس تغیٖر گوٚمُت۔ یہِ اوس حالت احتضارس منٛز امہِ ساتہٕ۔ مگر دپان، ییٚمہِ ساتہٕ امام جُنید کران بیان، ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام پننِس بٲیِس نِش ووت، پننِس بٲے سٕنٛدِس بدنس پٮ۪ٹھ دیُتُن پنُن پان دٲرِتھ۔ کیٛازِ حالت آسہِ نا پننِس بٲے سٕنٛز وٕچھمُت، پننِس بٲے سٕنٛز حالت آسہِ نا وٕچھمُت، تٔمۍ سُنٛد سُہ جگر آسہِ نا وٕچھمُت، کِتھ پٲٹھۍ آسن پننِس بٲیِس دپان، سٮ۪ٹھاہ راز نیاز کوٚر یِمو بٲے بارنیو۔ بہٕ چھُس وٕچھان، مگر بہٕ چھُس نہٕ بوزان کینٛہہ، مگر راز نیاز آسہِ یِم بٲے بارٕنۍ کران۔ کیٛازِ أمۍ سٕے امام حسن مجتبیٰ علیہ الصلوۃ والسلام کِتھ پٲٹھۍ آو سُہ جگر بدنہٕ منٛزٕ ٹُکرٕ گٔژھِتھ۔ پارٕ پارٕ جگر امام حسن مجتبیٰ سُنٛد۔ عزادارو، عزیزو، تُہۍ کٔرِو یاد، ییٚمہِ ساتہٕ امام حسن مجتبیٰ سُنٛد زہر آو دِنہٕ، دَپان، اگر اَمہِ زہرُک اکھ قطرٕ تَتھ دٔریاوَس، بٔڑِس دٔریاوَس منٛز یِیہِ نا ترٛاونہٕ، یِم تہِ جانور تَتھ دٔریاوَس منٛز آسَن ہا، تِم مَرٕہَن سٲری۔ سُہ چھُ کُس زہر اوس امام حسن مجتبیٰ سٕنٛدِس بدنَس منٛز آمُت؟ تہٕ امام حسن مجتبیٰ سٕنٛدِس جگرس اوس پارٕ پارٕ گوٚمُت۔ سُے بدن، سُے جگر امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد آو تٔتھۍ مُبارکس پٮ۪ٹھ۔ یِہوٚے حال آسہِ امام حسن مجتبیٰ، امام حسین علیہ الصلوۃ والسلام وٕچھمُت۔ ہے خبر جناب زینب تہِ ما آسہِ یہِ حال پننِس بٲے سُنٛد وٕچھمُت۔ مگر یاد کٔرِو، اَمہِ کھۄتہٕ درد، اَمہِ کھۄتہٕ مُصیٖبت آو امام حسن مجتبیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ کیٛازِ امام حسن مجتبیٰ اوس وصیت پننِس بٲیِس کٔرمٕژ، ہے میون جنازٕ ییٚلہِ تُلکھ نا، مےٚ نِزِ پننِس بٔڈۍ بابس نِش، مےٚ چھِ پننِس بٔڈۍ بابس کینٛہہ راز وَنٕنۍ۔ دَپان، عزیزو، امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد جنازٕ آو بٔڈۍ بابس نِش نِنہٕ۔ مگر امام حسن مجتبیٰ اوس زانان، مےٚ نہ دِنہٕ تَتہِ دفن کرنہٕ کِہیٖنۍ۔ دَپان، وصیت کٔرنَس بیٛاکھ، تَمہِ پتہٕ نیٖزیو جنت البقیع، تَتہِ کٔرۍزیو پننہِ دٮ۪دِ نِش دفن۔ عزیزو، دَپان امام حسین علیہ الصلوۃ والسلام چھِ امام حسن مجتبیٰ سٕنٛدِس جنازس نکھٕ دِوان۔ جناب ابوالفضل عباس تہِ چھِ امام حسن مجتبیٰ علیہ السلام سٕنٛدِس جنازس نکھٕ دِوان۔ مگر عزیزو، أمِس نہ دِتُکھ نہٕ دفن کرنہٕ ییٚتہِ بابس، بٔڈۍ بابس نِش۔ دَپان کیٛازِ؟ دَپان اَتہِ دیُتہَکھ نہٕ دفن کرنہٕ کِہیٖنۍ، جنازٕ کوٚڑُکھ بیٚیہِ واپس نٮ۪بر۔ دَپان مگر اَتھ جنازس اوس تیٖرو اوس اَتھ پارٕ پارٕ کوٚرمُت اَتھ جنازس۔ دَپان دُنیاہَس منٛز چھُ گۄڈٕنیُک یہِ جنازٕ، گۄڈٕنیُک یہِ جنازٕ، گۄڈٕنیُک بدن امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد، یُس نہٕ جنازٕ منٛز آو نٮ۪بر کڑنہٕ۔ پتہٕ آیہِ اَتھ جنازٕ تِم تیٖر نٮ۪بر کڑنہٕ۔ دوٚپُس، یا یما، وَلہٕ کربلا، ہے، ژےٚ ہا دیُتُے نکھ امام حسین علیہ الصلوۃ والسلام۔ یا امام، ہے، چٲنِس جنازس دیُت جناب ابوالفضل عباس علیہ الصلوۃ والسلام نکھ۔ یا امام، وَلہٕ کربلا، امام حسین علیہ الصلوۃ والسلام سُنٛد بدن چھُ نیزن تہٕ تیٖرن پٮ۪ٹھ معلق گوٚمُت۔ ہے، تٔمۍ کٔرۍ چٲنِس جنازس تمام تیٖر۔ وَلہٕ، أمۍ سُنٛد بدن چھُ معلق گوٚمُت تیٖرن تہٕ نیزن پٮ۪ٹھ۔ یا امام، ہے وَلہٕ کربلا کُن، فراتس پٮ۪ٹھ چھُ سُے ابوالفضل عباس پیومُت۔ ہے تٔمِس چھِ تمام بنٛد ژٔٹِتھ، تٔمۍ سٕنٛدۍ بنٛد چھِ جُدا جُدا گٔمٕتۍ۔ یا امام وَلہٕ، ہے یہِ بیٚنہِ دٮ۪د ٲس نا ژےٚ نِش۔ دَپان عزیزو، دَپان ییٚمہِ ساتہٕ امام مولا امیر المومنین علیہ الصلوۃ والسلام اوس اکھ کوفہٕ یِوان، سُہ اوس گۄڈٕ سوزان جناب ابوالفضل عباس علیہ الصلوۃ والسلامس کوفس۔ کیٛازِ اوس سُہ وَنان؟ دَپان سُہ دِ نظر گۄڈٕ کوفس منٛز چھا تمام اندر ژامٕتۍ پننٮ۪ن گرن منٛز۔ یا امام کیٛازِ؟ ہے مےٚ چھےٚ کوٗر سۭتۍ، ہے مےٚ چھےٚ جناب زینب سۭتۍ۔ بہٕ نہ چھُس نہٕ یژھان أمِس گٔژھۍ نامحرم وٕچھِنۍ۔ ہے بہٕ نہ چھُس نہٕ یژھان أمِس گٔژھ نامحرمن نظر پیٚنۍ۔ دوٚپُس، یا امام وَلہٕ کربلا۔ ہے جناب زینبس چھے چادرٕ نِمٕژ، جناب زینبس چھے گوشوارٕ نِمٕتۍ، ہے جناب زینبس چھے خیمن نار دیُتمُت، جناب زینبس چھے خیمن لوٗٹھ کوٚرمُت۔ یا امام، یا امام، وَلہٕ، وَلہٕ کربلا۔ جناب زینبس چھے لوٗٹھ کوٚرمُت۔ مگر عزادارو، اَمہِ کھۄتہٕ مُصیٖبت۔ عزادارو، امام حسین روٗزۍ نو رٲضۍ۔ جان میون فدا، یِم امام حسین علیہ الصلوۃ والسلام چھِ عزادارن۔ مگر عزیزو، اَمہِ پتہٕ دَپان، ییٚمہِ ساتہٕ یہِ قٲفلہٕ شام کُن کوٚڑُکھ، کوفہٕ کُن کوٚڑُکھ، دَپان، یِمن کٔرٕکھ اَکٕے ہانکل۔ گۄڈٕ گوٚنُکھ بوٚڑ، پتہٕ گوٚنُکھ لۄکُٹ۔ دَپان، یِتھَے پٲٹھۍ کٔرٕکھ سارنٕے کٔرٕکھ اَکھ رضا۔ دَپان، پرٛٮ۪تھ أکِس آو پننِس پننِس عزیٖز سُنٛد سر برونٛہہ کَنہِ تھاونہٕ۔ امام زین العابدینس آو علی اکبر سُنٛد سر برونٛہہ کَنہِ تھاونہٕ۔ عزیزو، عزادارو، دَپان امام حسین سُنٛد سر آو جناب زینبس برونٛہہ کَنہِ تھاونہٕ۔ جناب زینبس اوس نا پننِس بٲیِس سۭتۍ سٮ۪ٹھاہ لگاو، سۄ ٲس نا سٮ۪ٹھاہ دوست تھاوان پننِس بٲیِس امام حسین علیہ الصلوۃ والسلامس۔ جناب سکینس اوس نا تِتھے پٲٹھۍ علی اصغرس سۭتۍ سٮ۪ٹھاہ لگاو، سۄ تہِ ٲس نا پننِس بٲیِس علی اصغرس دوست تھاوان۔ دَپان تٔمِس آو پننِس بٲیِس علی اصغر سُنٛد سر نیزس پٮ۪ٹھ برونٛہہ کَنہِ تھاونہٕ۔ اے جناب عزیزو، علی علی اکبر سُنٛد سر آو امام زین العابدینس برونٛہہ کنہِ تھاونہٕ۔ مگر رٲوی کران بیان، ییٚمہِ ساتہٕ یہِ قٲفلہٕ کوفہٕ پٮ۪ٹھٕ شام کُن تہِ کوٚڑُکھ، دپان، مگر امام حسین علیہ الصلوۃ والسلام سُنٛد سر اوس چشمہٕ ویلہٕ تھٲوِتھ۔ تٔمۍ اوس نہٕ پننہِ چشمانہِ مبارک بند کران کوفہٕ تام کِہیٖنۍ۔ سُہ اوس پننہِ بیٚنہِ دٮ۪دِ جناب زینبس آسان وٕچھان تہٕ مگر اوس زارٕ زار آسان ودان۔ تہٕ پننہِ بیٚنہِ دٮ۪دِ سۄ اسیٖری ما آسہِ ہے وٕچھان، پننہِ ٹاٹھہِ کورِ ہٕنٛز سۄ غریٖبی ما آسہِ ہے وٕچھان، پننِس نوولادس امام زین العابدین سٕنٛدۍ تِم زنجیٖرن کُن ما آسہِ ہے نظر کران، پننٮ۪ن یِمن اسیٖرن کُن آسہِ ہے نظر کران، اوس زارٕ زار آسان ودان۔ مگر عزیزو، مگر دپان امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کوفہٕ بازارس نزدیٖک ووت، امام حسین علیہ الصلوۃ والسلام چھُ پننہِ چشمانہِ مبارک بند کران۔ امہِ پتہٕ چھُنہٕ پننہِ چشمانہِ مبارک یلہٕ تراوان کِہیٖنۍ۔ دوٚپُس، یا امام، ژٕ کربلا پٮ۪ٹھٕ کوفہٕ تانۍ چشمانہِ مبارک یلہٕ آسے، وٕنکیٚس کیازِ کَرٮ۪کھ پننہِ چشمانہِ مبارک بند؟ خبر امام حسین علیہ الصلوۃ والسلام ما آسہِ ہے دپان، یا بہٕ نہ ہٮ۪کہٕ نہٕ وٕنکیٚس پننہِ بیٚنہِ دِدِ جناب زینبٕنۍ یہِ اسیٖری وٕچھِتھ۔ جناب زینبس آو پھِروٕنن کوفس منٛز، شامس منٛز بازرٕ پتہٕ بازرٕ۔ أمِس آو پھِرنم گلی بے گلی۔ و یِمن ہا لگاونم سوٗر، یِمن ہا لگاونم کنہِ، و یِمن ہا دِنم پامہٕ، یا آسہِ یِمن نامحرمن منٛز باغ آمُت ہٮ۪نہٕ۔ امام حسینس ما آسہِ ہے یہِ خیال آمُت؟ یہِ تہِ ہیٚکہِ ہے نہٕ امام حسین علیہ الصلوۃ والسلام برداشت کٔرِتھ کِہیٖنۍ۔ مگر عزیزو، امہِ کھۄتہٕ مصیبت امام زین العابدین علیہ الصلوۃ والسلام بیان کران۔ دپان عزیزو، دپان امام حسین، دپان ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام یِم اسیٖر آیہِ نا زندان تھاونہٕ، امام زین العابدین علیہ الصلوۃ والسلام ونان، اسہِ ہا اوس نہٕ دۄہس تہِ اتھ منٛز آرام کِہیٖنۍ، دۄہس تہِ اوس نہٕ قرار کِہیٖنۍ، راتس تہِ اوس نہٕ آرام کِہیٖنۍ۔ یا امام، تۄہہِ کیازِ اوسوٕ نہٕ دۄہس اتھ منٛز قرار کِہیٖنۍ؟ اسہِ ہا اوس، اتھ ہا اوس نہٕ سایہِ کِہیٖنۍ، اسہِ ہا اوس سورُے آفتاب یِوان، اسہِ ہا اوس امہِ آفتابٕچ گرمی ہا ٲس آسان، امہِ آفتابٕچ تٔپِش ہا ٲس آسان، أسۍ نہ ٲسۍ نہٕ ہٮ۪کان اتھ منٛز، سکوٗن اوس نہٕ اسہِ آسان دۄہس کِہیٖنۍ۔ یا امام، راتس کیازِ اوسوٕ نہٕ آرام آسان؟ اتھ ہا اوس نہٕ چھت کِہیٖنۍ، اسہِ ہا اوس راتس راتٕچ سردی اذیت کران، أسۍ نہ ٲسۍ نہٕ راتس تہِ آرام ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ مگر عزیزو، امہِ کھۄتہٕ بوٚڑ مصیبت، دپان عزادارو، دپان ییٚمہِ ساتن جناب سکینہ سلام اللہ علیہا اتھ زندانس منٛز ٲس، دپان عزیزو، جناب سکینہ چھُنہٕ قرار یِوان کِہیٖنۍ، جناب سکینہ چھِ آسان زارٕ زارٕ ودان۔ عزیزو، دپان جناب سکینہ گٔے کینٛژھا خواب، دپان خواب یعنی آرام ترٛووُن، امہِ ساتہٕ آرام نِش بیدار گٔیہِ، زارٕ زارٕ چھِ آسان جناب سکینہ ودان، جناب سکینہ چھِ آسان بڑِ بڑِ فریاد ژھٹان، مےٚ أنۍوُن بابہٕ، مےٚ وُچھ پنُن بابہٕ خوابس منٛز، مےٚ أنۍوُن پنُن بابہٕ پانس نِش۔ دپان، یہِ خبر گٔے یزید ملعونس۔ دوٚپُس، یہِ دپان، دوٚپُس، ہے، کیٛاہ زندانس منٛز کیٛازِ چھُ شور؟ دوٚپُس، اَتہِ حظ چھِ سانہِ بچی، سۄ چھےٚ کران بابو، بابو۔ دوٚپُس، اَدٕ نیٖوُس بابہٕ سُنٛد سر۔ مگر عزیزو، جناب سکینس کیٛازِ اوس سکینہ یاد ناو تھوٚومُت؟ جناب سکینہ ٲس پننِس بابہٕ سُنٛد سکوٗن۔ دپان، ییٚمہِ ساتہٕ جناب سکینہ پننِس بابہٕ سٕنٛدِس بدنس پٮ۪ٹھ ٲس شۄنٛگان، امام حسین علیہ الصلوۃ والسلامس اوس قرار یِوان، تٔمِس ہا اوس سکوٗن یِوان۔ ییٚمہِ ساتہٕ جناب سکینہ ٲس تٔمۍ سٕنٛدِس بدنس پٮ۪ٹھ آرام ترٛاوان۔ مگر عزیزو، دپان، ییٚمہِ ساتہٕ جناب سکینہ کوٚرُکھ نا پننِس بابہٕ سُنٛد سر، مگر عزیزو، ییٚمہِ ساتہٕ جناب سکینہ روٚٹ نا پننِس بابہٕ سُنٛد سر، یہِ سر تُلُن روٚٹُن پننِس سیٖنس سۭتۍ۔ عزیزو، جناب سکینہ تہِ ما آسہِ ہے سکوٗن آمُت پننِس بابہٕ سٕنٛدِ پٲٹھۍ، یہِ پننِس بابہٕ سُنٛد سر رٔٹِتھ پننِس سیٖنس سۭتۍ۔ مگر عزیزو، امہِ پتہٕ معصوم سکینہ کران بیان، دپان، امہِ پتہٕ چھِ رٲوی کران بیان، جناب سکینہ چھِ امہِ پتہٕ پننیو معصوم اتھو پننِس بابہٕ سٕنٛدٮ۪ن یِمن رگن پھش دِوان، یِمن بابہٕ سٕنٛدٮ۪ن یِمن ژچمٕژن رگن پھش دِوان۔ مگر جناب سکینہ ما آسہِ ہے، رٲوی کران، جناب سکینہ ما آسہِ ہے ونان، میانہِ بابا، اے میانہِ بابا، یِم رگہٕ کٔمِس ژچے؟ میانہِ بابا، ییٚمہِ حجہِ رکھٕ کٔمِس ژچے؟ میانہِ بابا، اتھ چٲنِس صوٗرتس، اتھ چٲنِس بُتھِس کٔمۍ کوٚر خوٗنہٕ سۭتۍ خضاب؟ اے میانہِ بابا، مےٚ وَن تہٕ بہٕ کٔمۍ کٔرٕس یتھ لۄکچارس منٛز یتیٖم؟ میانہِ بابا، عزیزو، دپان جناب سکینہ تُلۍ پنٕنۍ نۄم لبایہِ دہان، تِم تھٲیِن پننِس بابہٕ سٕنٛدِس لباے دہانن سۭتۍ، چھِ بوسہٕ دِوان پننِس بابس۔ امہِ پتہٕ چھےٚ فریاد آسان کران، بابا، میانہِ بابا، مےٚ وَن تہٕ بہٕ کٔمۍ کٔرسَے یتھ شہرس منٛز یتیٖم؟ میانہِ بابا، مےٚ وَن تہٕ ژےٚ کٔمۍ کوٚرنَے اَمہِ خوٗنہٕ سۭتۍ چٲنِس صوٗرتس خطاب؟ جناب سکینہ ما آسہِ ہے پننِس بابس فریاد دِوان، بابا، ژٕ کتہِ چھَم؟ بابا، وا حسینا، وا حسینا، ألا لعنة الله على القوم الظالمين، ظلم الذين كفروا۔ وۄنۍ گوٚو گٔے سٮ۪ٹھاہ وۄنۍ چھِ سٲنۍ بابا۔